الغالب تقريبا اللي بقولهم عم تلقى تمرين زي ما نحكي صار بيصير بعد ما يقولها بعد ما نحكم زي اسلام برو قران پاک چھ بہرحال تھوڑا بہت کیا زندگی اس انسان نے تصور کرت کہ ظاہر الفساد فی البر والبحر بما کسبت ایدین ایدین ناس اک عجیب و غریب زندگی اس انسان نے تصور کرت کہ انسان اس انسانی شکل میں درند بنیو یعنی نہ اس تمس کا ادب نہ اس کا سلیق نہ اس کا اخلاق انسان اس اگر نہ کان دشمن ملے عرب کن تیون مشہور مقول چھ اگر نہ اس دشمن ملے مقابلس میں جنگ کرنے خاطر کہ تم اس نہ ونے کہ ابن الحرب اس گئی جنگی اولاد اس جنگجوان ہن اولاد اگر نسا کن ساتھ دشمن آو مقابل کرنے خاطر کی جنگس مس تو اس کیا کرو نقاتل العدا فالم نجد فاخواننا اس پن باین گردن نیون ثٹت مگر جنگ ورے اس لگی نہ کی یعنی ای کیا کھوکھار انسان تم گسن بے وستی میں جنگ کرنے اور وہیں کرن تمن اطلاع اس آئی نہ تمن اس نے اطلاع کرن کی تم اس کال گسن توڑ اور پڑاو اس رات سوئی تھی صبح نک نیو گاش اس پھلن گرن مز اس اچ تم اس آسن شنگ تھی تم علاقے تم اس گردن نیون تمن بسترن پیٹھ ثٹت عید کھوکھار قرآن پاک چھ بس منظر کشی کرن امی تمام منظر اکس بار لفظس مس ظہر الفساد فی البر والبحر سرسی اس فساد انسان اس نو فساد ورائی کی حیا اس نے کی کردار اس نے کی اخلاق اس نے کی بڑن احترام اس نے کی او اس عرب ولی تے گریے میں کی تمن اس نے کن کا بادشاہ دی بن تا اس پرمت عرب کن چھن کا بادشاہ دی روزمت وجہ کیا چھ تم اس چیز کھوکھار تم اس دپن سن زندگی چھئی جنگ خاطر تمن کو شبیہ وے بادشاہ تم کدی بادشاہ سن مانن نو اس تمن کا سردار نو اس تمن کا بادشاہ وجہ کیا اس تمن اس دس اخلاق ن زندگی کے تمن اس بڑن ان سوراب داب کے تم اس سن سمجھا بڑن بڑن بار عزت نہ نیت تو ا درمیان تشریف رسول پاک علیہ الصلوۃ والسلام تیون منصب کیا اس اخس تعلیم کتاب قران پاک قران مقدس امت اس بوزناون دیم چیز اس اخلاق رذیل اش یم کرن رسول پاک علیہ الصلوۃ والسلام دور امت اس بہرحال صاحب صاحب بنے یم لکن چھین تم بنے لکن دیون ول پت قرآن پاک فرماون یم کیا چھ صاحب صاحب کرن ویطعمون الطعام علی حبہ یم آسا چھ انسان کھاناون مینس محبت اسمس مسکین و یتیما و اسیرا یم چھ مسکین دیون یم چھ یتیما دیون یم چھ قادین دیون یعنی قادی آئے حالانکہ کم اس قادی یم یم آسا جنگ کرنے آیا ہے یم ساتھ جنگ بدر گو حضرت رسول پاک علیہ الصلوۃ والسلام انم قیدی مدینہ طیبہ اسمس قاد خان اس نے کیا صاحب صبن مز آئے قیدی تقسیم کرنا صحابہ تنی کوئی پن پن گھر فرمو کہ کا قیدی روز ننگے اشونی لباس رس اشونی برداشت کی اکھ صحابی سوز فرمو سگسا عبداللہ بن ابی اس سوچ تھوڑا تھوت پہمت اور سون چچا جان حضرت عباس رضی اللہ تعالی عنہ سوچ تھوت پہمت امس وات نے بیک صحابی سن لباس کی کشن قمیض گشت میں برابر کی اسی عبداللہ بن ابی منافقن سردار اس تھوت پہمت تھوڑا قداور اس فرمک نبی اس نے اسن تمسن
احسان کی البتہ وہ میون قیدی روز ننگے نبی شنی برداشت کی اسے تمس گش تم سن قمیض انو تت تو بہرحال گو اک صحابی عبداللہ بن ابی سزن قمیض یعنی تمام امت زک درس کہ انسان گھن دشمن ست بد سلوکی کرن کہین اور صاحب صبن فرمک صاحب صبو یم قیدی نیو گرگ البتہ فاقہ تھوزوک نہ کی یم کھان ازوک کیا تعلیم حضرت رسول پاک علیہ الصلوۃ والسلام فراہم کرمس کہ صاحب صب یتھی گئی واریہ صاحب صبس تم یمن نہ پانس سم تس برابر پن گرواج ون ایک صحابی دس تھی مہمان قیدی نبی سن مہمان یہ نبی بطور مہمان دودھ قیدی ٹھیک یا ویسے جنگ کرنے یا سون دشمن یا مارنے یا سنس دینس بہرحال اجاڑنے البتہ یہ ونکس نبی سن مہمان نبی سن مہمان روز فاقت مشن برداشت کی مس البتہ غذا یا کھی مہمان تو نت کھیم اگر بہ کھم تو مہمان گھس محروم اگر مہمان کھی تو بہ گھس محروم وی کیا کرو مس البتہ عربک مزاج اس تمس مہمانس نشی بت کھیان نمس تھی بہ مہمانس نش گھس اور اس لاگو بت کھین بہت کر پن ات تو لاگ بہ تناول کرن کیا سا غذا تمن اور ہم مہمان قیدی تو لاگہ تناول کرن چیز تھوڑا بہت لگ زی تک بت کن ستاون اس حاضی بجلی بت کیا سا تمن تم سات تک کیا ون دیوار گر برو ہاں یور کیا ون تھی تک چونگ سمجھ آؤ تھی سارے سمجھ آس تو گئی تھوڑا تک درست کرنے خاطر اور سنی زن چھت کرت پت زل زن سال سال کی یوتھ مہمان مکلا کھیت بہ روکا پن ات مگر نبی سن قید گھس بشت روزن کی سمجھ آؤ تھی یم کیا چیز اس یمس اخلاق تمن ہچنمت رسول پاک علیہ الصلوۃ والسلام یم انسان لکن اس لٹاون لکن خونک پیاس اس آسن یم سات جنگ احد گو اک صحابی کو پنس بائیس تریش دن تمس بائیس تریش لمس البتہ شہادت قریب اس ووتمت سہ گو تمس تریش قریب نین تت وچن کہ پن بائی تمس تریش نی اسس تامت لڑ گو فی الحال ضرورت کی یمس دہ یمس میانس ست تریش تمس یتھی قریب نی تریش بیس صحابس گئی آہ یم سائڈ تم دس امس کن بڑھاؤ یہ تریش ستن صاحب صبن تا آئی تریش واتن ستمس نفرس تم سن برادر یہ تریش ہت ووت ہمس صحابس اس انتقال شہادت لبم تم واپس آو شیمس نش تم اس انتقال تمہیں شہادت لبم پوزمس نش آئی حتہ کہ پنس برادرس تام واپس ستونی صاحب صبن اس شہادت لجم البتہ اک تک تریش تناول کی وجہ کیا اس ایسارک جذبہ یہ کم ہچن تم حضرت رسول پاک علیہ الصلوۃ اتنا کھٹ کھٹ گھن اتھ مائک اگر اتنی بند گیا بول ات کر بند میں ستاون تھوڑا پہ نمن گھن یہ یت گھن بند تھی آواز بوزن ساری آ بس تیل کت بل شور تلن تھی پتھر وی گھس نیا بس وی آو صاف بہرحال یہ چیز ہچن حضرت رسول پاک علیہ الصلوۃ والسلام یم اخلاق نت صاحب صبن اخلاق کی تمہن اس بالکل پتہ اخلاق کیا چیز گئی حدیث پاکس مم سات حضرت رسول پاک علیہ الصلوۃ والسلام یا دنیا سے تشریف ہون تم برہ تو اللہ تعالیٰ تمام عالمس کن نظر عربس کن نہ ان اللہ نظر الی قلوب بنی آدم تمام عالم کن انسان ہن دلن کن تروک نظر وجہ کیا فساد مرکز تو دلی اور ہدایت مرکز تو دل خیر تو دلس مزے آسان شر تو پتہ آزاد ذریعہ سہ ظاہر گھن مثلاً کش انسانس اش کعبس مزن کی اصل چھ اش کہیں خطا ام سن دلس بگار سمجھ آؤ کس زبان کعبس مزن کی ام سن زبان چھ خطا کی یہ دلس بگار یہ ساری فساد یا کس زندگی سے سیود یہ اصل تم سن حدیث پاکس مز ان فل جسد المسغ اعزا صلوحت صلوحل جسد کلو انسان سنس جسمس مز ماز ٹکڑا اگر ہسا تک اصلاح گھس سرس انسانس گھس اصلاح تمام آزان گھس اصلاح انسان سن زندگی بنی و اعزا فسدت اگر سہ ماس لوتھ بگڑیو سہ فاسد گو خراب گو فسد الجسد کل سوری جسم گھس درہم برہم سوری نظام زندگی بگڑی اش تہ گھس خراب کن تہ بوز غلط زبان تہ بول غلط جوانی گھس غلطس کنت وجہ کہ اصل دل گومت انسانس خراب یہ اس بزرگ اک فرماون دل ہی کے بگاڑ سے بگڑتا ہے زمانہ دل ہی کے بگاڑ سے بگڑتا ہے زمانہ اگر یہ سور گیا زمانہ سور جائے گا یہ سوری فساد اصل کت دلن مز فساد آسن اس لیے فرمان حضرت رسول پاک علیہ الصلوۃ والسلام اللہ تعالیٰ ترو تمام بنی آدمی کن دلن کن نظر فرموک فمقت عربہم واجمہم نوس عربس مز خات نوس اجمس مز خات سمجھاؤ ہدایت تقوا پرہیزگری ہوا حیا کون چیز اس باقی تمام بنی آدمی دل اس خالی گمت الا غیر اہل کتاب بس فرموک کی چند اہل کتاب اس امی فساد نش امی بگاڑ نش بچے مت
یمن ایمان واجن زندگی اس اہل کتابو مس اور تیموتی اس پنن دین و ایمان بچاؤن خاطر پہاڑن از وات اختیار کرمس اگر تم پہاڑوں مز واپس یین بستین مز علاقن مز فروخت ان دین و ایمان تے روزین محفوظ کی ات درمیان تشریف رسول پاک علیہ الصلوۃ بس ختم کو سوری مسئلہ حیو ناوک کان چیزا اس نے کہ عربس مز بخاری مز سی روایت خاتون اس پنس گھر پر جنڈ لٹکاون امیک معنی کیا گیا مینس گھرس مز ہر جوانس یس اجازت اور پنی چاد کرنس اجازت تمس اس قانون اجازت عرب قانون اعتبار اس تمس اجازت یل تمس حمل ٹھہرے اور پتہ بچ جہ پن سارن یارن تو دوستن بلت ان یمس پتہ سمس بچس کن نگاہ تلن ان سارن پن یارن کن نگاہ تلن یمس کن اشار کر قانون اس اجازت تمس یمس بچ سن نصب نامس تم سو جوڑنا ام کھت کیا گراوٹ آس خبر سمجھ آو چھ بہ ناس فساد آو زمانس زمان بگڑیو کشیر آز مکلے وغیرہ وغیرہ اصلاح گھس نا کی تھی دیتو میں جواب کہ امہ کھت زیادہ فساد ونکس کن چھ ونکس یوت فساد کی بس مایوسی ہند شکار گمت واللہ عالم اس کم کر مایوس دپان آج اصلاح گھس نا کی وی زندگی درست گھن نی وی جوان درست گھن نا کی امہ کھت زیادہ بگاڑ اس آمت ہر طرف اس بگاڑ اخلاق و اعتبار تو بگاڑ کردار اعتبار تو گباگڑ ہر اعتبار کن جائے نہ توحید نام و نشان نہ خدا سن بندگی ہند نیب و نشان نہ ہیو کون چیز اس یت عربس مز یہ قانون آسے تم تو تم عربک حال کیا آسے سمجھ سا تھی حس آج اگر کھانا برائی کر کھٹت کر کم سے کم معلوم سپدو یوت بگاڑ آو نی یوت بگڑو نا زمان کی ات بگاڑ کس زمانس مز تشریف رسول پاک علیہ الصلاۃ والسلام وسلم بڑس مسیحا سن ضرورت وہ اس بڑس طبیب سن ضرورت اس لیے بڑ طبیب تو بڑ مسیحا ہو حضرت رسول پاک علیہ الصلاۃ والسلام کیا کام کر حضرت ہو بہرحال یہ مضمون چھ میں عرض کروں کہ ثورن قسمن ہز محنت کر رسول پاک علیہ الصلاۃ والسلام یمش منظر کشی قرآن پاکن کر یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب والحکمہ بس یہ تعلیم کتاب قرآن مقدس بوزنو رسول پاک علیہ الصلاۃ والسلام صاف صاف ہچنک اور یہ دلن کو تزکیہ کرن دل آئے ماجن یہ حسد یہ کفر یہ اناد یہ دشمنی حب جا حب مال پنی بڑائی تکبر سور یا دور کرن اور تریم چیز سلیقے زندگی ہچنے رسول پاک علیہ الصلاۃ والسلام ونکس بہرحال بظاہر باسان بگاڑ سے زیادہ گسن ام موجود بگاڑ زیادہ گسن اس لیے کہ ات مخالف چھن کا محنت گسن کی اس ات اپوزٹ کا محنت آسی کا اصلاحی محنت سمجھا کا رس محنت کا رس تعلیمہ سشن گسن کی وجہ کیا امتس مشن افراد زیادہ تیار کی بیانات چھ گسن واریہ زیادہ اصلاحی بیانات اور اصلاحی مجالس وغیرہ البتہ افراد سعودی امتس مز گسن کی خبر تو مین کا سمجھ افراد رجال اگر تیار آسن مکہ شریفس مز کر یہی کم رسول پاک علیہ الصلوۃ والسلام تمو کر رجال تیار مکہ شریفس مز زیادہ فعلی نا مکہ مز دعوت کی تو اس مولو افراد اس گنے چنے کن اس ناس اس تروہان ورین محنت کر رسول پاک علیہ السلام کیا چیز اس کھٹ کھٹ صاف سمن دعوت دیون دار النسیہ کیا اس نا یت مز میٹنگ اس رسول پاک علیہ السلام کرن دار ارقم دار ارکمس مز صاف سمن بلاون تچ اس محنت گسن افراد سجی کر رسول پاک علیہ الصلاۃ والسلام علم رجال بنے اخ یہ صحابی نبیو تیار کر تمام امت کی سمجھاوا رہبری تو رہنمائی خطر اس کافی اصحابی کن نجوم بے ایہم اقتدئی تم فر اخ صحابی میون تارکن ہن مانن یمس پہ کن تک ہدایت لبیو یعنی ہر کا صحابی آفتاب و مہتاب پہ چمکمت رسول پاک علیہ الصلاۃ والسلام وجہ کہ گئے افراد پہ گئی محنت اس افراد پہ محنت کرن کہ خبر تو سمجھ میں کہتے ہو نشے افراد پہ گئی نا محنت کی بہرحال اللہ تعالیٰ کر میں بہرحال یہ سن محنت تو کوشش قبول اصل گھن بہر علاقہ ول افراد تیار کریں مکاتبن مز مدارسن مز سکولن مز سمجھ آؤ پن گھر افراد سجی گھ گئی اکھ انسان بچور بڑ باپ قرآن پاک پڑھن وول تاجد پڑھن وول پتہ یتھے تمس انسان سمس بزرگ بزرگس انتقال گسن یوان چھ تم لکڑ بچ قرآن پاک ہیت مولوی صوبس مولوی صوب کیا حظ یہ سجاتی یہ قرآن پاک یہ کیا اونت یور دمن چھس نا حظ باپ صوب اس نا تمس گو انتقال تو سدرا وے دو اما جان یت کس پڑھ وے وے تھا ون سو مسجد مز تتما پڑھس کا حظ یعنی افراد سجی گئی نہ کی درا دین گو رخصت زندگی یومس خبر تو شاہ سمجھ میں کتھ یون نشہ یون چاہ حقیقت کن کی نا حظ تو وچھو قرآن مسجد پاکس مز واللہ عالم تہن بانڈی پورک حال کیا چھ اکثر علاقن ہن چھ حال بڑ باب اس بچور نماز پڑھن وول تہجد پڑھن وول اللہ تعالیٰ سے مناول تو رج کرن وول اللہ تعالیٰ لکھے آحوزری کرن وول یس تم سن پتن سچاس ڈسکوٹ ڈانس کرن کوتا تم سز صحیح بوجھو تھی بہرحال حقیقت تم سے کوتا تم پڑھ نماز پن پروردگار کور تم رز پنی زندگی سور تو بنو تم البتہ تم کر پانس پہ کن پنی خلیف تیار کی پن جانشین بنو تم کی حالانکہ تمس تمہیں گھے یہ معلوم آن بہ نی مس مسلن پہ گھر کھانا پتہ آن یہ سنبھالن وول سمجھ آوا
میانس گرس مز گھ آن کھا عبادت گزار میون یہ سا یہ چیز اور مین نسبت رٹن وول یہ مین ترمت چیز مینس تقوا پرہیز گری یتھے گھس میان گھر مز افراد تیار یہ امت لٹھے تو مٹھے نا کھین تیل البتہ گئی نا یہ چیز کی اسی بچور نیر اسی بزرگا تمس پت کن آن تیت بچور نہ تمس ہو کھانا نمس تمس ہو اخلاق نہ تمس ہو کردار نہ تمس ہو تقوا کھانا یل تہ کھانا بوڑھ نیران تھی وزو پت کن بغیر خلیف نیران یعنی تمس پت کن کھانا تم سن جانشین آن امت سے دہ خدا بانج گھن اسی بہرحال خبر تھی آئی شاید سمجھ کت افراد گھس انسان تیار کر افراد گھرن مز کرو تھی افراد سزی آج افراد کرو تیار پنس بچس تس تربیت کہ یہ گھس امت باغ ڈور سنبھال کم سے کم اگر نمت سنبھال پنس گامس پنس علاقس علاقس نہیں پنس گرس سے گھس سنبھال تھکن تس تربیت گھس گھن پن گرچ باغ ڈور گھس سنبھال پن گھر نظام گھس سنبھال آج پی آن بچار سمجھ آوا مین ہمشیر مین گھر واجن مین والد والدہ ان کی زندگی ان کیا زندگی من کم خرافات مجھے تگان پن گھر نظام سنبھال تو علاقہ تو محل تو دنیا نظام کت سنبھال حالانکہ اس امت آیا اس اللہ تعالیٰ اس امتس یہ شرف بخشیو کن تم خیر امت اخرجت للناس تو یہ سا چائے وچن تمام دنیا مز کیا جائے وچن تعمرون بالمعروف و تنہون عن البٹ کیم کن ہو وقت ان سمجھاوا خدائے مشید گو تم دیو خدائے تو یاد ان بٹکے ان گمراہ گئی یعنی ہدایت ذریعہ بنو تھی اور بے کیا کرو تمام امتس تمام دنیا سے کہ تھی رہبری تو رہنمائی کر یعنی قائدانہ حیثیت ہر نبی سنس امت مگر صلاحیت پر گئی نا محنت کہین بس یہ دنیا ہاو باو اللہ تعالیٰ کرن رحم ات مز گئی ساری صلاحیت ضائع نت اللہ تعالیٰ ہر کچھ انسانس صلاحیت دسم حدیث پاکس مز فرما رسول پاک علیہ الصلاۃ والسلام الناس کمعادن انسان کان ہند پہ کان کان مانا خزانہ خزان چھنا پیٹرول کان چائنیز کان کا معاد ابن ذہبی والفضہ حدیث پاکس مجھ پہ پیٹرول یہ پہ سنچ تو کان چائنیز کان چاہن اتھے پوچھ انسان خزانک پہ امس زبردست اللہ تعالیٰ زبردست ماد عطا کورمت صلاحیت عطا کرمت تقوی صلاحیت پرہیزگری صلاحیت قائدانہ حیثیت کرس اللہ تعالیٰ عطا ایک تمام امت باغ ڈور سمجھ ہر امت یس نبی سنس یہ صلاحیت اللہ تعالیٰ عطا کرمت فرما اتھے پوچھ اس پر اک سن ہز کان چاس سن انسان حاصل کرن چھ اتھے پوچھ نبی سن اک اک امتی محتاب اک پٹھ سمجھاوا امس بے انتہا صلاحیت مگر بس اتھے چھ فرق کہ اجاگر گئی نہیں صلاحیت کی یہ گئی خراب کمن مز ڈسکو ڈانسن مز یہ صلاحیت گئی ختم شراب چے چے یہ صلاحیت گئی خراب چرس چے چے یہ صلاحیت گئی بڑ بار یہ ضائع کر صلاحیت سہ کر امت کے والدین پنہ نونی حل نسل ختم صلاحیت تمو کت لگ تو معلوم بہرحال بچے ڈسکو ڈانس کرن اولاد چرس شراب چون ات من بڑ بار اس امتس بگاڑ اور اس ونکس امتس فساد شیت فیصد دخل والدین تو دن حس کنس نہ کور پن اولاد تیار شراب چن خاطر کی تھی کرو اک سوال ہاں ٹھیک کنس کور تیار کی کس والد صاحب یسن میون اولاد گھس شرب آن ماشن کس دن مول صاحب تیل کت پہ ون شیت فیصد دخل والدین ہاں شیت فیصد کیا امہ کھت زیادہ یل اولاد بگڑو یل بدین گو یل تن دن مز خدا سن خوف درو سہ کر کام ضرور بھی ضرور کرے اور دخل والد صاحب چون اولاد سے کوتاہ پڈوس حضرت عمر فاروق رضی اللہ تعالیٰ عنہ سن دور مبارک اس تہس دورس مز آو اخ مقدمہ حضرت سنس دربارس مز کیا مقدمہ آو ایک والد صاحب سمجھ آو اخ تناس کیا اس حضرت والد صاحب اونمت مین نچی ناس مین حقوق ادا کرن کی اس میں نچو سہ مین حقوق ادا کرن تو حضرت عمر فاروق فرموس بڑ دیا مت آن واری حضرات فرموس کہ یوتان سہ پن نچو تنہ بلت توتان ہوں چون اس یہ بوزت کی اور نہ ہوں تمس خلاف کھانا ایکشن کر حقیقت یوتان مدعا تو مدعا علیہ دشوئی حاضر آن مجلس مز توتان ہوں کان مرد تو کان قاضی تو کان دنیا انسان کس متعلق فیصلہ کرت دشونی ہوں بوزن بیک وقت اکسی مجلس مز بوزن ضروری یعنی کہ اکس بوز ناز یل بہم تو بہ کر پن صفائی پیش بیا دن مجرم قرار اور حق یہ سہ کر پن صفائی پیش تو سنی بیس مجرم بن اگر وی مردادم صاحب یا کان تہ دنیا انسان فاصلہ اکس سی پہ کر ضرور بے ضرور نا انصافی کر سا خبر سمجھ سے ناز یل بہم بہ کیا کر پن صفائی پیش تو بیس جرم کر بہ ثابت بیا آو تم کر پن صفائی پیش تو بیس جرم اس لیے کیا فرما شریعت اگر کس فاصلہ کرو بیس غیر موجود موجودگی مز نمس متعلق مقدمہ کور یمس متعلق یسن فیصلہ کرنا گڈ گھس مجلس مز حاضر آن بہرحال حضرت عمر فاروق رضی اللہ تعالیٰ عنہ تن پن نچو بلت چون یوت بوزو نا کی تم سن بوزو اون تم صاحبن پن نچو بلت فرموس چون والد صاحب سے متعلق شکایت کرن حضرت کیا شکایت کرن یہ کرن شکایت کہ میون والد صاحب چھ مین حقوق برابر میں دون کی میون نچو چھ مین برابر حقوق دون کی
فرماس حضرت تُہۍ ؤنۍ تو مےٚ گۄڈنٮ۪تھ یہِ چیٖز، کیٛاہ شریعتن چھا اولادس تھٲومٕتۍ والد صٲبنٕے یوت حقوٗق، کِنہٕ شریعتن تہٕ اسلامن چھُ دوٚپ تھٲومٕتۍ والد صٲبس تہِ اولاد سٕنٛدۍ حقوٗق؟ یہِ کُس چھُ ونان یہِ اولاد؟ حضرت کیٛاہ شریعت اسلامن چھا والد صٲب سٕنٛدی حقوٗق تھٲومٕتۍ اولادس پٮ۪ٹھ کِنہٕ اولادس پٮ۪ٹھ تہِ چھُ والد صٲبٕنۍ حقوٗق کینٛہہ؟ حضرت فرمس اسلام چھُنہٕ ظٲلِم مذہب کینٛہہ، ییٚتہِ چھُ دُطرفان حقوٗق، اولادس چھُ والد صٲبٕنۍ حقوٗق اور والد صٲبس چھِ اولاد سٕنٛدۍ حقوٗق، بٔلکہِ ییٚمہِ ساتہٕ تہِ اولاد زاو گۄڈنٮ۪تھ چھُ والد صٲبس اولاد سٕنٛدۍ حقوٗق، پتہٕ ییٚلہِ اولاد بوٚڑ گژھِ پتہٕ چھُ شریعت أمِس مُطالبہٕ کران والد صٲب سٕنٛدۍ حقوٗقن ہٕنٛدۍ. فرمس حضرت تِم حقوٗق کیٛاہ چھِ یِم شریعتن والد صٲبس اولاد سٕنٛدۍ تھٲے، تِم حقوٗق کیٛاہ چھِ؟ فرمس ییٚمہِ ساتہٕ اولاد زاو تٔمِس صحیح ناو کرُن، کیٛاہ کرُن؟ صحیح ناو کرُن. اور تُہۍ وٕچھِو وۄنۍ حظ اُمتُک مِزاج کیٛاہ بنیو، دپان حظ مےٚ چھُنا واریاہ کران فون نوٚو پہم ناوا گژھِ آسُن، کیٛاہ گژھِ آسُن؟ نوٚو جدیٖد کانٛہہ ناوا گژھِ آسُن. اور کیٛاہ کیٛاہ ناو چھِ کٔرمٕتۍ؟ اَڑٮ۪ن چھُ جان صٲب ناو، یہِ ما چھُ اسلٲمی ناو حظ، اَڑٮ۪ن چھُ مُسکان ناو، اَڑٮ۪ن چھُ کیتا ناو، اللہ تعالیٰ کٔرِن رحمت، یعنی سیوٚدُے غٲر شرعی ناو اللہ تعالیٰ بچی، یہِ حظ غٲر اسلٲمی ناو. گۄڈنٮ۪تھ چھُ والد صٲبس پٮ۪ٹھ فرض سپدان یُس أمِس اولاد چھُ صحیح ناو کٔرِس، اور بہتر ناو گوٚو عبداللہ عبدالرحمٰن، حدیث پاکس منٛز ساروی کھۄتہٕ بہتریٖن ناو چھِ یِمٕے زٕ، اکھ عبداللہ بیٚیہِ عبدالرحمٰن، خۄداے سٕنٛدیو سم صِفاتو منٛز کانٛہہ تِمو ناو، مگر عبداللہ تھاوَس سیوٚد ناو، عبدُ تھاوَس گۄڈنٮ۪تھ بٔنۍ، عبدالرحمٰن ہاں عبداللہ یِتھے پٲٹھۍ عبدالقدوٗس وغیرہ، یا تھاوَس امبیا ہٕنٛدیو ناوو منٛز کانٛہہ ناو، یِم امبیاے کِرام ٲسۍ تِہنٛدیو ناوو منٛز کانٛہہ ناو تھاوُن مُستحب چھُ، یا صاحب صٲب سٕنٛدیو ناوو منٛز کانٛہہ ناو، یا صالحیٖنو ناوو منٛز کانٛہہ، اگر بچی چھِ صحابیاتن ہِنٛدِ ناوو منٛز، یِم پرانہِ اُمت چھِ برگُزیٖدہ نیک خاتوٗن آسہِ تِمو منٛز کھاوَس کانٛہہ ناوا، دَپان حظ نوٚو تہٕ نوٚو نوٚو تہٕ نوٚو. مےٚ اوس بوٗزمُت دَپان یِم چاینیٖز ییٚلہِ ناو چھِ کَران پنٛنٮ۪ن بَچَن، وللہ عالم کیٛاہ حقیٖقت چھِ اَتھ منٛز، دوٚپُکھ ہوٗنِس چھُ لگاوان پٔتۍ کِنۍ ٹاس، یِژھ آواز سُہ کَڑِ تہٕ سوے ناو چھِ تٔمِس تھاوان، مگر آسان تِمن تِتھی ناو آز سَمجھ آو، تِم چھِنہٕ تَگان بولٕنۍ تہِ. کیٛاہ حقیٖقت چھُ بَرَل؟ گۄڈنٮ۪تھ چھُ والد صٲبَس پٮ۪ٹھ فرض پنٛنِس اولادَس خبر تُہۍ چھِو حظ بوزان صحیح ناو کَرُن. پَتہٕ چھُ وۄنۍ بیٛاکھ پریشٲنی، دَپان آز پیٖر صٲبَن دوٚپ یہِ چھُ لوٚت، یہِ اکھ چھُس گوٚب، سَمجھ آوا؟ تہٕ یہِ کانٛہہ ترٛکڑا وکڑا چھَنہٕ شریعتَن دِژمٕژ کینٛہہ، یہِ لۄژرٕچ تہٕ گوٚبرٕچ یہِ چھَنہٕ کانٛہہ ترٛکڑا، اگر یہِ حضرت رسول پاک علیہ الصلوۃ والسلامو یا شرعنت کانٛہہ حیثیت آسہِ ہا، تیٚلہِ آسہِ ہا نبیو یہِ ووٚنمُت، تیٚلہِ آسہِ ہا علماہَن معلوٗم، مگر پَتہ وَتہ چھَنہٕ کینٛہہ کہِ یِمَن پیٖر صٲبَن نِش کَپٲرۍ وٲژ اطلاع یہِ ترٛکڑ کَپٲرۍ آیہِ، یہِ چھا لوٚت کِنہٕ یہِ چھُ گوٚب، یہِ چھَنہٕ بِلکُل کانٛہہ، اَتھ چھَنہٕ کانٛہہ حیثیتٕے، بَس مےٚ کوٚر عرض صحیح ناو، تَمیُک معنی گژھِ صحیح آسُن، یا کٲنٛسہِ سَمجھاوا نیک فرض سُہ ناو آسہِ کٕہٕنۍ، نہ چھُ نہٕ اَتھ لوٚتر وٕچھُن، نہ چھُ اَتھ وۄنۍ حظ کَمہِ وارِ زاو، کَمہِ ٹایمہٕ زاو، مٲلِس کیٛاہ چھُس ناو، ماجہِ کیٛاہ چھُس ناو، سَمجھاوا؟ صاحب صٲبَس اِسلام کَرُن قبوٗل، حضرت رسول پاک علیہ الصلوۃ والسلام ٲسۍ تِمَن ناو کَران بَس اوقات تبدیٖل، مگر تبدیٖل کیٛازِ ٲسۍ کَران؟ تُہۍ پٔرِو رِوایت، اَمہِ موٗجوٗب کہِ ناوَس اوس معنی غلط آسان، سَمجھا؟ اَمہِ موٗجوٗب چھُنہٕ زٕے نبی علیہ الصلوۃ والسلامو کٲنٛسہِ ہُنٛد ناو کوٚرمُت تبدیٖل، چون ناو چھُ گوٚب تہٕ چون چھُ لوٚت، اَمہِ موٗجوٗب چھُنہٕ کُنہِ کانٛہہ ہیٚکہِ نہٕ کانٛہہ حدیٖث سٲیِتھ کینٛہہ کہِ رسول پاک علیہ السلام اَمہِ موٗجوٗب ناو کوٚرمُت کٲنٛسہِ تبدیٖل. ہاں ناو ٲسۍ تبدیٖل کَران ییٚلہِ کانٛہہ نوٚو مُسلِم بَنہِ ہے، نوٚو مُسلمان بَنہِ ہے، رسول پاک علیہ السلام ٲسۍ فرماوان ژےٚ کیٛاہ چھُے ناو، اگر تۄہہِ صحیح المانا ناوَس آسہِ ہا، صحیح مانا آسہِ ہا ناوَس، نبی علیہ الصلوۃ والسلام ٲسۍ سُہ ناو برقرار تھاوان، کَتھ بُنیادَس پٮ۪ٹھ؟ صحیح مانہٕ کِس بُنیادَس پٮ۪ٹھ، اگر تٔمِس مانَس غلط آسہِ ہا، تَمیُک مان ناوُک مانا غلط آسہِ ہا، تیٚلہِ ٲسۍ حضرت تٔمِس ناو تبدیٖل کَران، کَتھ بُنیادَس پٮ۪ٹھ؟ کِنہٕ لٔژٕر تہٕ گۄبرُک کانٛہہ مانا چھُ؟ لٔژرُک گۄبرُک کانٛہہ تصوُر چھُنہٕ شریعت دِوان کینٛہہ، خبر وللہ عالم یہِ کیٛاہ گوٚو سوار، وۄنۍ حظ یہِ صحیح نِکاح کٔرِو، وۄنۍ چھُ وٕچھُن سِتارٕ باغنَے، خبر تۄہہِ چھُ اَتھ معلوٗم، یورٕ تہِ چھا یہِ ووتمُت سِتارٕ باغنَے، اَتھ تہِ چھُنہٕ کٕہٕنۍ شریح حیثیتَس، بِلکُل نہٕ کِہیٖنۍ، سِتارہ تُن چھُ عربی پٲٹھۍ وَنان تارکَس، کَتھ چھِ وَنان حظ تارُک حظ تارُک، سِتارُن گوٚو سِتارٕ گوٚو تارُک. تہٕ بہرحال اگر تۄہہِ سٲرٕے شریعت تہٕ تَمام قۄران احادیٖث ٹَٹولِو، ترٛیٚیہِ کامہِ چھِ تارکَن حظ، کٔژ کامہِ؟ پوٗرٕ دعوا سان بَنان ترٛیٚیہِ کامہِ چھِ تارکَن حظ، گۄڈنیُک چیٖز فرمان اللہ تعالیٰ وَزَیَّن ناہُ لِلناظِریٖن، اَسہِ ہَسا کٔر یہِ آسمان یِمو تارکو ذٔریعہِ مُزَیَّن، یعنی گۄڈنِچ خصوٗصیت تہٕ گۄڈنِچ فٲیدٕ کیٛاہ چھُ تارکَن؟ آسمان آو سَجاونہٕ بَذٔریعے تارک، گۄڈنِچ کٲم چھِ یِہوٚے. دوٚیِم کٲم چھِ اللہ تعالیٰ فرماوان یِم تارک کیٛازِ بَنٲے، وَن نجمہِ ہُم بِہی یَتھدوٗن، یِمَن اِنسانَن وَتھ ترٛایہِ تِمَن ہایَن وَتھ، یعنی برونٛٹھ ٲسۍ نہٕ سَمنٛدٔری سفر کَران، اِنٹَرنٮ۪ٹ اوس نہٕ کینٛہہ، یہِ میپ وغیرہ اوس نہٕ کینٛہہ، پَتہٕ یِم مَلا ٲسۍ آسان تِم ٲسۍ تارکو ذٔریعہٕ پنٛنہِ مُلکٕچ تہٕ پنٛنہِ علاقٕچ وَتھ یِوان مُتعین کٔرِتھ، تَتہِ ما سڑکہٕ سَمنٛدرَن منٛز یا جنٛگلَن منٛز آسہِ ہا، صحراہَن منٛز آسہِ ہا، ریگِستان منٛز آسہِ ہا، تٔمِس اوس نہٕ وَتھ یِوان اَتھِ کینٛہہ، اَکھ علمِ نجوٗمُک اَکھ علم اوس تہٕ اللہ تعالیٰ اوس بہرحال
امی ذریعہ تمہن وت ہاؤن امو تارکو ذریعہ اللہ تعالیٰ فرمان دویم فائدہ شمن تارکن ون نجمہ ہم بہی یہتدون انسان امہ تارک ذریعہ پن وت لبن امہ ذریعہ تمس وت ملن کس فائدہ گئی ز تریم فائدہ اللہ تعالیٰ فرمان امن تارکن تریم فائدہ یم سات ہسا یم جنات نبی سن علیہ الصلوۃ والسلام آمد بروٹ آسمان پہ کھسن بلندین پہ واتن پتہ فرشت پانوے تذکر کران اللہ تعالیٰ کیا کور دنیا من حکم نازل دنیا من کیا گھ تم پانوے تذکر آسن کران یم شیاطین بلند گھن اور قریب فرشتن واتن یمن کتھا لگن تی اس قرآن پاک میں اگر کس معلوم آس سورہ جن کس تفسیر من پڑھو تم یم کھسن بلندین پہ پتہ بوزن کہ فرشت کیا پانوے تذکر کران دنیا من کیا گھ پتہ اخ کتھا بوزن پتہ پنہ تک پنتہ شیٹ اپز رلان پن کوہان نش تم ون ہے یو گئی دنیا من اخو پن تک پن کی ابز کت رلام اخن صداقت اور یم شیاطین یم کوہان بیت پنتہ شیٹ رلان پتہ آم ساسو کتوں مز اخ کتھا پوز یہ میون مرید آن نا اہل تعلق آن تم ون ہے یوں گھ تو یوں گھ مگر ساسو مزس نیران امکی اس چرچہ گھن تھی تو وچو آز پیر صاحب خبر کتیا فراڈ گھن خبر کتیا غلط گھن مگر خواتین کرن اللہ تعالیٰ رحم اکس خاتون گو کن سات سدر سمجھ آؤ اس وان ون وہی تبہی کن پوز نیران کہین تن درا دہ کس خاتون نا پیر صحیح کتھ کان کھانا اتفاق صحیح نیران پہ سیت تر چرچہ کر تمام دنیا کے تمام کشیر مجھ سے مشہور گھن نا پیر صاحب کیا ون ٹھیک تمس کوتاہ معلوم سب خبر سمجھ آؤ اللہ تعالیٰ گف گو دیتمت کی کم سے دتمت کر چرچہ بس آئے لگ تمس پوجا کرنے اللہ تعالیٰ بچین یہ بس کمن شیاطین کام یہ بلندین پہ واتن یم سات حضرت رسول پاک علیہ الصلوۃ والسلام آمد آئے یا دنیا من اور قرآن پاک لوگ نازل گھنہ تم بروٹھ آسمانی نظام ٹائٹ کرنا شیاطین ہر کھسن یمن اور تارک لارن شہاب مبین بنت یہ چلت یہ جناتوں کت پانوے تذکر جنات شیاطین شیاطین جناتوں مزے دم کہ اس کھسن ہور آسمان پہ کھسن وہ دن اور کھسن کی کیا وجہ تو خبر کیا عظیم و شان دنیا مجھ گمو کور پانوے جناتوں مشور بڑو بڑو سرداروں دوپک جنات او جنات تیو سرسے کورے عرضس پھیرت تھی وچو کیا کم دنیا مز برپا گم یا اللہ تعالیٰ سے دنیا ختم کرن یا کہ عظیم و شان کم یا دنیا مز گم یا کم بڑ بار خار اللہ تعالیٰ سے دنیا والے سر کرن کی نت کیا گمت تھی یو چپل چکر لگے تمام دنیا جناتن اللہ تعالیٰ زبردست طاقت دیتمت سرسے کورے عرضس یہ پھیرت وچو کیا حالت گئی برپا تو بہرحال حضرت رسول پاک علیہ الصلوۃ والسلام اوقاز گمت ام پہ اخ وادی نخلا اتی مدینہ طیبہ قریب اخ مکہ شریفس مش اخ وادی اخ وادی نخلا اتن حضرت رسول پاک علیہ السلام وتمت اور بیس کیا جانے سار صاحب سب سے حضرت رسول پاک علیہ الصلوۃ والسلام سورہ نجم تلاوت کرن ون نجم اذا ہوا ما ضل صاحبکم وما غوا وما ينطق عن الہوا ان ہوا الا وحی یوحا تو یہ حضرت رسول پاک علیہ السلام تلاوت کرن شاید اس مغرب نماز تھی ہم جنات اخ جماعت آئے اپر یتھے تمو یہ قرآن پاک بوز تم رکے تمو بوز نبی سن قرآن تم گئے واپس پنن سردار جنن نش دکھو چھیا نش البتہ اخ کلام بوز دنیا مز اچھ باسن یہ سوری نظام آسمان آو ٹائٹ کرن اچھ رکاونے ہور کھسن نش مے باسن اگر چھ یا نش مگر یہ کلام سے وجہ سے رکاون آئے بھائی صرف نا الیکا نفرم من الجن اچھا سوز اخ جماعت اخ جماعت دک یعنی پھر اخ جماعت اخ جنت پارتی تھی کنت وی صرفنا الیک نفر من الجن یستمعون الیک القرآن تمو آز بوز تھی نش قرآن یا رسول اللہ صلی اللہ علیہ وسلم یستمعون الیک القرآن قالوا انا سمعنا قرآننا جوا تمو جناتو کیا ون تمو دب از عجیب و غریب آز کلام اچھ آج تک کلام بوزمت کی انا سمعنا قرآننا جوا یهدی الى رشد یہ کر ہدایت کن رہبری یہ ہدایت کر رہنمائی کر سج وت کن دلالت کر فآمنا اشن ایمانت کلامس پہ یہ کم ون یہ جناتن قول اللہ تعالیٰ نقل کر اشن ایمانت کلامس پہ ولن نشرک بربنا احدا وس پنس پروردگار سے کان شریک کرن نہ یعنی امی سات بنی با ایمان ام جن تو بہرحال یہ کلام یم سات تریم کیا یہ سی تارکن فائدہ تریم کمہ موجب سے تارک تریم کام سے تارکن یم شیاطین بلندین پہ کھسن یہ تارک لاٹ تم بلندی پہ دین کھسن کی ترے کام اللہ تعالیٰ تارکن بیان کرنس گوڈنیک چیز آسمان کور مزین دویم چیز تارکو ذریعہ لگ انسانس وت معلوم تریم چیز شہاب مبید بنت ہسا لاڑ شیاطین پتہ ثورم کام نبیو بیان کرم علیہ الصلوۃ والسلام قرآن پاک بیان کرنا اگر وہ زن تیل سمجھ آ کی گڑبڑ وڑبڑ
یہ ستار باغ نہیں پتار باغ نہیں شریعت حضرت رسول پاک علیہ گور سان بوجھو تو میں کیا عرض کروں وچو ساری کھت زیادہ اللہ تعالیٰ پت خیر خاص امت سہ کس حضرت رسول پاک علیہ الصلاۃ والسلام حضرت سون محبوب اس یسن کہ یم رشتہ شیم گشن پان وے برقرار روزن یمن گشن فساد یون کہ یمن مز گشن ذرہ برابر اونچ نیچ گسن کان بگاڑ گشن رشتہ مز واتن کہ اوے کرخ مردن تے تعلیم فراہم سی کت پوٹ روزک پنے گھر واجن سی سمجھاوا چاز عظیم و شان تعلیم دیت رسول پاک علیہ السلام او بیک واریا حدیثن مز کرک یم چیز بیان کہ یوں کرز ات پٹ کرز امس خاتون ست کرز رس سلوک اور واریا چیز کر رسول پاک علیہ الصلوۃ والسلام بیان کت پوٹ روزک امس گھر واجن ست ام سن گوبر کرز برداشت ام سن تیزر کرز برداشت اور امس لازن کی بہر خوشی سان امس ملاقات کرن یہ ثواب ملی یہ ثواب ملی امس اسمز لکم تراون صدق ثواب ملی یعنی واریا تعلیم کر رسول پاک علیہ الصلوۃ والسلام فراہم اور خواتین تہ ووک تھی کیا کرو کت پہ گزری زندگی امس گھر والس ست کت تعلق تھو اگر گھر وول ناراض اللہ تعالیٰ تھی ناراض نہ صدقہ تہد قبول نہ زکات تہ یہ نہ نماز تہذ قبول نہ روز تہذ قبول اور اگر گھر وول تھی الگ شنگو ناراض گھت تک پور راتس برسا اللہ تعالیٰ تھی لانت یعنی بے انتہا تعلیم کر حضرت خواتین تہ فراہم پن گھرکن ست کت پہ روزو اور مردن ووک تھی کت پہ گزری زندگی خواتین سی خیرکم خیرکم لاہلی ساروی کھت بہتر مرد سہ اس پن گھرکن خطر بہتر آس وان خیرکم لاہلی نبی فرمان علیہ الصلوۃ والسلام بس تمام دنیا مز بہتر اس لیے کہ میانہ گھر نو گھر واجن بیک وقت گواہی دون سون محبوب اہس خطر بہتر سمجھ آو تہ یہ تعلیم کیا اور بیس کیا سات نکوک سلسل وتھ یم سات نکوش کت چل خاتون ان کت پہ کرک مرد تلاش تمس مز کم صفات تمس مز کم خوبی تمس مز کم کوالٹی گھن آس اور مرد صبح یتھ چل لڑکی کرہن تلاش تمس مز کم خوبی گھن آس تمس مز کم کوالٹی گھ سہ تقوا وول آن پرہیزگار آن نیک آن وغیرہ یم چیز وچ اگر یہ غور سان تھی بوزن میری کت اگر یہ ستار باغ نہیں کان دگ معمولی تان تھوڑا بہت تہ رشتہ سے تعلق آیا تھا ات مز کان چیز چھپت آیا تیل آسہ نبی علیہ الصلوۃ والسلام یوت احادیث بیان کریں کہ مرد کت پہ زندگی گزارن خاتون کت پہ زندگی گزارن نکاس مز کم چیز تک مد نظر کت لڑکہ کرک تلاش کس لڑکی کرہن تلاش نبی علیہ الصلوۃ والسلام اس ضروری تیل یوت نعوذ باللہ من ذالک وقت ضائع کرن کہ سیدی وجہ اخ اصول میانہ امتی و نکاس مز یہ خیر بس یہ اصول یم اعتبار وزو پرخو نی ستار باغ نئی چھوار رلن تو ٹھیک نئی شورن تو نکاح کرزو نا بس خیر زندگی گزری تیل مکلیا نا پریشانی حس وم نعوذ باللہ نبی ما نعوذ باللہ من ذالک فضول کلام کر قرآن پاک فرمان کہ نبی اس نعوذ باللہ من جنبش تہ فضول کرن کہ تمہن اس اخ مقصد تحت نبی علیہ الصلوۃ والسلام ہر کانہہ کلام فرماون ہر کانہہ کلام اس لیے یل کان حیثیت آیا تاون تیل اس نبیس اکوئی اصولہ امت دین امت گھیا کامیاب رشتہ روزین کامیاب کان بگاڑی ہے نہ کی معلوم سپد یہ ستار باغ نش کہین تعلق تاون ناوس مز وچن یہ چیز نہ شریک حیثیت اور یم چیز وچن شریعت مز یہ ستار باغ نے اتھ شریعت مز ذرہ برابر تہ گنجائش اسے بہرحال یمو چیزوں نش کرو یہ جناب اس گئے زیادہ دور حضرت رسول پاک علیہ الصلوۃ والسلام زندگی اس عرض کرنس کس اندرمی نظام یعنی انسان سن باطن ات سہ انسانس بے انتہا گناہ تھاون تعلق ام مز ساروی کھت بڑ بیمار کس اگر جسمانی بیماریوں مز یعنی ظہری گناہ تمو مز بڑ گناہ کی تم کر علماء بیان قبائر یمن ون یم گئی کبیرہ گناہ اتھے پوٹ باطنی بیمار یم سارنی باطنی بیمار مز بڑ بار بیمار سہ گو تکبر بیمار کمچ تکبر مانا کیا گو تکبر مانا گو پنن پان بیس مقابل افضل تو بہتر سمجھ بیاخ حقیر سمجھ خبر سمجھ آو تہ کچھ ون تکبر بیس مقابل کچھ ون بیس مقابل پنن پان بہتر بیاخ حقیر سمجھ فہو فی نفسی کبیر متکبر کیا آسان پنن پان تمس بوڑ باسان پنن علم پنی صلاحیت پنن حسن پنن طاقت پنی جوانی پنن مال سمجھ آو تہ ہر اعتبار پنن پان بلند سمجھن کن سات اکس چیز مز سمجھن کن سات واریاں چیزن مز سمجھن سمجھ آو تہ کن سات دولت مز پنن پان مے وہ کس دولت مند غریب فقیر مسکین دولت گئی مین صلاحیت گئی مین طاقت گو میون علم گو میون واریاں اعتبار انسانس تکبر ہیکن یت بہرحال تکبر گو بیس مقابل پنن پان بہتر کن تہ اعتبار چاہے علم اعتبار چاہے طاقت اعتبار چاہے دنیا اعتبار چاہے بڑائی اعتبار چاہے فضیلت اعتبار مسلمان چھ جائز کی حرام بالکل مسلمان ہن پنس پانس بیس مقابل تا قیامت نہ بہتر سمجھتا
کن ہیک سمجھتا بالکل نہیں کہین یوتان قیامت برپا گھس یوتان انک جنت آسوں یہ سی فاصلے گھس توتان ہک مسلمان پنس پانس کانسی ہند کھت بہتر سمجھ یل جنت تیل بہتر بیس ہند کھت سمجھ آوا تیل جہنمی کھت بہتر کفرو کھت بہتر یوتان انسان ہم دنیا مز اسلام خدا سن رضایت نیر توتان ام سن فضیلت نمایاں گھن کی توتان بالکل ہی کیا پتہ کن سات ہی ڈلت کن سات ہی پلٹ کرت حدیث پاکس مجھ انسان سن دل اللہ تعالیٰ فرماوان یہ دل ہسا پہ صحرا مز اکس کبوتر سن پر آس ہوا شیون تو یپر چھس لگاوان اوڑا ہوا لور تو یپر لگوان اتھے پاٹ انسان سن دل الٹن پلٹن کال چاسن ہدایت پہ صبح چاسن عین گمرہی مز مبتلا گومت یہ اوے کور نسول پاکس دعا اللہم یا مالک یا مقلب القلوب ثبت قلوبنا علی دینک ایک دلن ہن مالک اے دلن ہن پلٹن والے یا مقلب القلوب ثبت قلوبنا علی دینک سن دل تھاو دینس پہ قائم تو دائم ویا مصرف القلوب اے دلن ہن پھیرن والے پروردگار صرف قلوبنا علی طاعتک میون دل پھر اور سن دل پھر طاعتس کنت عبادتس کنت بندگی کنت معلوم سمجھا دلس انسانس الٹ پلٹ مسلم شاہ ابن ماجاس مجھ سے روایت بیتی شوارن حدیثن کتابن مجھ سے روایت انسان عمل کرن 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 حتان کہ امس تو جنتس درمیان اکی بالش فرق روزن کچا محدثین فرماون انتقال گو جنتی مگر امس بہر الآخری وقتس مز کان تیت کلام چلن نیرت کان تس کام سرزد گسن یس اللہ تعالیٰ اس ناراض کرن واجن چاسن دنوی ساری زندگی ساری عمل شہایت ضائع گسن اور اس جہنمس اخ بالش تے قریب گسن یعنی عین موتس قریب واتت چھ اور پور عملی پہ اسلامس پہ ثابت قدمی باوجود آخری وقتس مز مرتد گسن اللہ تعالیٰ بچے سمجھ آوا مکلو اگر یہ فضیلت وولو سمجھن بہتر ہو سمجھن بیس خاطر مکلے ساری فضیلت ونکس کن گئی نا ختم آس اور بیاک انسان چھ پورے زندگی گناہ کرن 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 اخیرس مز اخیری زندگی مز امیش تو جہنمس درمیان چھ اخ بالش تو فرق روزن اخ یعنی بقول محدثین موت جنت جہنمی اتھے چھس طور مرن چھ نہ ہر ام حد پار کرم فر اخیری زندگی مز من اخیری لمحات مز تس کان کام کرن اس اللہ تعالیٰ سراج کرن واجن چھ آسن ساری زندگی ہن گناہ گئی معاف اخ بالش تو گوئی جنتس قریب اکی بالش روز انس تو جنتس درمیان فرق اس لیے ہیک نہ کانہ انسان پنس پانس بہتر سمجھت خبر آو تی سمجھ تکبر کیا گو بیس مقابل پن پان بہتر سمجھن وفی نفسی کبیر وفی اعین الناس صغیر لکن ہند نظر مز البتہ ذلیل رسوا آسن یہ متکبر صدا تمام بیمار ہن جڑ سے یہ تکبر حضرت شیخ محمد زکریہ صاحب علیہ رحمہ اللہ کتاب تس ناو ام الامراض کیا ناو ام الامراض مانو گو مرضن ہز جڑ سکس فرمو فر سو تکبر اچھ بے انتہا شریعت اور حضرت رسول پاک علیہ وسلم مذمت کر بے انتہا مذمت انسان ہیک تصور کرت کی البتہ تقریباً سارنی مز دل اپنی کان انسان چھ جکن وول ہر انسان پن کوچا تہ غلطی پہ آس سرا تمس مولوم بہ سراتن غلطی پہ البتہ جک نا کی سمجھ آؤ ہار مان وجہ کیا یہ چیز اور یہ انسان یعنی حق نش دور کرن سرف سا اصرف ان آیات الذین یتکبرون فی الارض اللہ تعالیٰ فرمان اس پنہ دین نش تمس انسانس محروم کر تو شاز بوزن غور سان سا اصرف ان آیات الذین یتکبرون فی الارض بغیر الحق فن اس پن دین تمن نش دور تھاون پنی آیات تمن نش دور تھاون کمن نش یتکبرون فی الارض یم بغیر حق زمینس مز تکبر کرن اکڑاون اکڑن زمین اللہ تعالیٰ فرمان تمن سون دین نصیب گسن کی تم دین نش محروم گسن مکہ شریفس مز کم گئی محروم بلال حبشی گو محروم نعوذ باللہ نہ سمجھ آ صحیب رومی گو محروم کان غریب صاحب سب گو نا محروم کی اگر محروم گو کھڑ پیچ ابو جہل گو محروم وجہ کیا چھ ہار مانی نہ کی جھکیو نہ کی اور یم تہ متکبر اس اللہ تعالیٰ چھ سارنی محروم نیون کر سارنی محروم نیون کر اے حضرت اس کے دمو غریبن ہن مجلس مز اس یم غریب غریب صاحب سب آسن صحیب رومی شاہ آسن حضرت عمار بن یاسر شاہ آسن حضرت بلال حبشی شاہ آسن اس یمو نیون غریبن مز کی اگر الگ مجلس لگائے اد بوزو اس چون بیان اد بوزو چون نصیحت اس الگ لگائیو مجلس اللہ تعالیٰ کر بالکل نبی اس انکار اے میں محبوب کیا کر وصبر نفسک مع الذین یدعون ربهم بالغداۃ والعشی یریدون وجہ یمن غریب صاحب صبن مز روز یم صبح و شام پنس پروردگارس یاد کرن یعنی زندگی اکوئے مقصد یریدون وجہ یم میانس رزق تلاش مز آسن میانے محبوب یمن مز تھا قرار امنی مز بیس ہمن بدبخت کن تم نگاہ تم کہین مشراوک تم سری معلوم سپدو متکبر محروم گسن عین دین محروم گسن اور حضرت
عبداللہ بن ام مکتوم رضی اللہ تعالیٰ عنہ کیا کرن علمنی ما علمک اللہ، حضرت اس نابینا صحابی رضی اللہ تعالیٰ عنہ تمن اس معلوم کہ حضرت رسول پاک علیہ السلام برکن چھ وڈیر یہ مکہ شریف کی متکبر تمن اس معلوم کہ صاف صدقے دل سان اور طلب سان تو شاد سنا حضرت رسول پاک علیہ الصلوۃ والسلام پتہ اس کہ کہنز مجلس اور حضرت رسول پاک علیہ الصلوۃ والسلام خاص ان خطر مجلس سجمس سو کرک دون دون علمنی ما علمک اللہ علمنی ما علمک اللہ یا رسول اللہ صلی تم علم مز ہچنو مے تیس پروردگار ہچنمت یعنی اس ربن تو علم کروا اتا تم علم مز ہچنو تو مت مت ون تو سو علم تو بہرحال حضرت رسول پاک علیہ الصلوۃ والسلام کو تھوڑا ناگوار ہو کیاز گو ناگوار یم بدبخت اس خبر کت پٹ بلومت اس یم آس مکہ شریف تم ابو جہل عتبہ وغیرہ یم آس خبر کت پٹ بلومت دبک ہے یا سا امس اس ونکس ون کی یم صاحب صاحب مے ست آن یم گئی کت پٹ آز جمع یم مکہ شریف کم متکبر خبر پتہ یہ نینا حضرت گو ناگوار قرآن پاکن کر تمبی عبس و تولا ان جاءہ الاعمى وما یدریک لعلہ یزکا اے میں نے محبوب عبس و تولا سے کیا کر تیوری چڑو ڈیک ڈیک مبارک پیشانی کھچے گین و تولا سمجھا اور چکر بے اعتنائی اور چگوک تمس تھوڑا نا تمس کن کر گوک نے متوجہ کی کمس کن ان جاءہ الاعمى یہ کی تنش آیا نا اخ نابینا صحابی سے کیا معلوم لعلہ یتزکا خبر سما گشیا پاک و صاف سوس طلب سان اومت میں نے محبوب یہ سے قرآن چھنا یہ کیا شاخ شاخ نصیحت فمن شاہ امس مرضی سے قبول کرس امس مرضی سے مکر قبول میون دین چھ کان محتاج کی اللہ تعالیٰ تنبیہ کرن پنس نبیس کیا جی یہ آو نا یہ چاہت وول طلب وول میں نے محبوب یہ مسکین دی غریبی نابین صحابی امس کن گھس متوجہ سری وڈیر تراو کیل مے چھ نیز حاجت کی مے چھ ہمس صحابی سن ضرورت اور سوئی صحابی لوگ دینس گورنر آو بناون حضرت عبداللہ بن مکتوم اور معزین رسول حضرت عبداللہ بن ثور معزین اس رسول پاک علیہ الصلوۃ والسلام تم سورہ معزین ما عبداللہ بن ام مکتوم تے اخ معزین اور بے اس کم دا اذان دیوان سحری وقتس مز رمضان اس مز اذان دیوان حضرت اجا کش یہ لوگ دینس بکار یس تواضع سان انکساری سانی تم اللہ تعالی نوازن متکبر شن اللہ تعالی نوازن تم اللہ تعالی غضب نا کو تم محروم نیون سے کرت اخ گڈن دین نش محروم گسن متکبر کیا شی اسن غور سان بوجت سحری حضرت متکبر ش دبن مے گشن میون ڈنکا گز بچ میون تذکر سمجھا میانہ مالک میانہ حسن میانہ طاقت وغیرہ وغیرہ یہ اعتبار تقبر آپ تم چیز تعریف گھن گھن لوگ گھن میں ماتحت روزن اللہ تعالیٰ بچین کہ اچھا خدائی کرنے دنیا مز تہ سمجھ سارے حضرات آئے نی یور خدائی کرنے اس کیا کرنے آئے بندگی کرنے بندس بندگی شوبھن تمس خدائی شوبھن کیس انسان حدیث پاکس من تکبر ردائی اس تکبر چھنا یہ بڑائی اللہ تعالیٰ فرم یہ مین چادر اور اکس حدیث پاکس من تکبر عظمت ہی اتکبر یہ تکبر مین عظمت اور فمن نازا انی اس انسان ات چادر تھف ترائے یعنی خاص شان اللہ تعالیٰ تکبر تکبر مانا بڑائی سمجھ سے تہ تم وچ اور مش ہر جی گھن اللہ والا پتہ کیا گھن ذہنس عجیب اور مضامین چھ پہ تراؤن من یہ تک کرنا تھی بوجھک نہیں مختصر وقت شاید کس بجے دون ست بجے کیا فرمان اللہ تعالیٰ حدیث قدسی ات تکبر ردائی اللہ تعالیٰ فرمان یہ تکبر مین چادر یہ مین فمن نازا انی اس مانو بندو مز چادر تھف ترائے یعنی سہ بنو بوڑ بنو سہ اللہ تعالیٰ فرمان قسم تو ہو مش پن عزت پن جلال قسم پاش پاش نمن سہ انسان کر مٹت نمن سہ انسان یس چیز پہ انسانس تکبر گھس سہ چیز روز انسان زندگی مز باقی طے شدہ کت اصول اللہ تعالیٰ سن اس کہ تکبر خالی شبن اللہ تعالیٰ تمس ورائے شب نے تکبر کس بڑائی عظمت فخر یہ شب خالی اللہ تعالیٰ اس لیے کہ متکبر ایک سست بوڑ آمس کانس ضرورت چھ کی سمجھا کان حاجت چھس نا مخلوق محتاج آس نا کن نہ کھین چین محتاج نہ گرواج محتاج نہ اولاد محتاج نہ ریائی محتاج نہ عبادت محتاج بندے مومن سبحان اللہ پہ تو اللہ تعالیٰ پاک گھس نا اللہ اکبر گھس تو اللہ تعالیٰ بوڑھ گھس نا سہ اللہ اکبر سمجھا ازل پہ بوڑھ اوسمت سہ پاکیزہ ذات اس لیے بند سن عبادت سہ خدائے چھ تمام عالم نش بے نیاز قل هو الله احد اللہ الصمد اللہ تعالیٰ تمہ صمدیت شان سمد کمس ونان الدی یحتاج الیہ کل شیء سمد گئی سزا تم سن تمام مخلوقات ہر آن ہر لمحہ ہر لحظہ محتاج آس چھا کن کہین زمین تو محتاج
آسمان تہِ محتاج، چرندٕ محتاج، پرندٕ محتاج، اِنسانَس ٲسۍتھٕے حظ، اِنسان چھُ ہماتَن اللہ تعالیٰ سُنٛد محتاج، ہر وقتہٕ محتاج. اس لیے سمد کٔمِس چھِ وَنان یُس بے نیاز آسہِ اور تمام مخلوقات آسن تٔمۍ سٕنٛدۍ، شُبہِ اللہ تعالیٰ ہَس تکبر کِنۍ کِہیٖنۍ نہٕ، شُبِس نہ چھُس موت، نہ چھُس کانٛہہ کمی، نہ چھَس کانٛہہ خٲمی. اسے چھُ اللہ تعالیٰ ییٚلہِ پَنُن تعارُف کَرنا فخرٕ سان چھُ کَرناوان. سَمجھ آوا کِتھ پٲٹھۍ چھُ کَران اللہ تعالیٰ تعارُف؟ اِنی اَن اللہ، اے میانیو بَندو بٕے چھُس اللہ، بٕے چھُس لا الہ الا انا فاعبدنی، مےٚ وَرٲے چھُے نہٕ کانٛہہ معبوٗد، مےٚ وَرٲے چھُے نہٕ کانٛہہ الہ، لا الہ الا انا چھُے نہٕ کانٛہہ الا انا مگر مےٚ، مگر میٛانہِ ذات، بٕے چھُو معبوٗد، بٕے چھُو خالق، بٕے چھُو مالِک. فاعبدنی، میانیو بَندو مے کٔرِو عبادت، اقیم الصلات، نماز کٔرِو قایم، لذکری، میانہِ یادٕ موٗجوٗب. یہِ چھُ اللہ تعالیٰ بار بار یہِ تذکرٕ کران، اللہ مالک الملک، بٕے چھُس تمام کایناتُک مالک، بادشاہ، خالق. یہِ آسمان بنو مے، رفع السماوات، مےٚ ہسا کٔرۍ آسمان بُلند، بغیر آمد، بغیر کُنہِ ستوٗن، وَل ارض دہاہا، یہِ زٔمیٖن بِچھووُم، سمندر چلٲیِم، پہاڑ گٲڑِم. اللہ تعالیٰ فرمایا یہِ کوٚر مے یہِ آسمان پٮ۪ٹھ، انتم انزلتم من المزن ام نحن المنزلون، اللہ تعالیٰ فرماوان آسمان پٮ۪ٹھ بارش برساوَن وول چھُس بٕے، ام نحن المنزلون، میانہِ بندو مےٚ برسٲوا کِنہٕ تُہۍ برسٲو؟ فخر سان چھِ اللہ تعالیٰ پَنُن تعارُف کَرناوان. ہو تۄہہِ ہسا لگو یَتھ بیج چھِ زٔمیٖنَس منٛز، کیٛاہ انتم تزرعونہ ام نحن الزارعون، کیٛاہ یہِ وۄپدوا تُہۍ میانیو بندو کِنہٕ تُہنٛدِ پروردِگارن وۄپدو؟ سمجھ آوا؟ ییٚلہِ اللہ تعالیٰ پَنُن تعارُف چھُنا کَرناوان زبردست شانو شوکت سان، بڑٲیی سان چھُ پَنُن تعارُف کَرناوان، اللہ مالک الملک، بٕے چھُسو دُنیُک، تبارک الذی بیدہ الملک، بابرکت چھِ سا ذات، بیدہ الملک، یِہنٛدِس قبضے قدرتس منٛز بادشاہ چھِ تمام دُنیاہٕچ بادشاہ. اللہ تعالیٰ فرماوان بٕے چھُسو خالق تہٕ مالک، یہب لمن یشاء اناثن، بٕے پروردِگار یژھٕ انسانس کرٕ بہٕ لڑکی عطا، و یہب لمن یشاء ذکورن، تُہُنٛد مولا اگر یژھِ سُہ ہسا کَرٮ۪س لڑکہٕ عطا، اگر پروردِگار یژھِ یہِ زو وجوٗہُم ذُکران و اناثن، لڑکی تہِ دی اِنسانَس اور لڑکہٕ تہِ دِیَس، اور اگر پروردِگار یژھِ سُہ خالق و مالِک یژھِ کیٛاہ کَرٮ۪س؟ ویجعل من یشاء قیمن، ییٚمِس مُتعلِق اللہ تعالیٰ فٲصلہٕ کَرِ تٔمۍ سٕنٛز گرواجنی بانٛج بَنٲیِتھ، تٔمِس لڑکی نی بانٛج بَنٲیِتھ، نہ مِلیس لڑکہٕ تہٕ نہ مِلیس لڑکی، تمام دُنہیٖکٮ۪ن پیرَن، فقیٖرَن، ڈاکٹرَن، ژَرے ٹٮ۪کنالجی لڑایہِ، مگر نہ مِلیس لڑکہٕ، نہ مِلیس لڑکی. وجہ کیٛاہ چھُ؟ تمام کایناتُک خالق تہٕ مالِک، شرب تہٕ خالق مالک چھُ اللہ تعالیٰ. سَمجھ آو تُہۍ حظ؟ سٲری تمام دُنہِچ بادشاہ یِم چھِ بَدل تھوڑا عارضی بادشاہ، سَمجھ آو؟ یہِ ظُلم وُلُم چھُنا گژھان حظ، یِم چھِ عارضی، پَتہٕ کۭتِس ٹایمَس روزِ. چنٛگیز خان کوٗتاہ ظٲلِم بادشاہ آیا حظ، کوٗتاہ ظُلم ڈہوٗن مُسلمانَن پٮ۪ٹھ روٗدا، مۄکلے سٲرٕے شانو شوکَت، سۄ سٲرٕے بادشاہ مۄکلے. اور یُس یہِ حجاج بن یوٗسُف ظٲلِم اوس، اَصقفی، کوٗتاہ ظٲلِم بادشاہ، روٗد سا ظُلم، بادشاہ مۄکلے. ییٚلہِ پگاہ قیامتُک مٲدان معاشر برپا گژھِ، سٲری تمام یِم وڑیر، یِم بادشاہ، یِم ظٲلِم، یِم تکبر، یِم بڑٲیی وٲلۍ، یِم تکبر وٲلۍ، سٲری آسن جمع أکسٕے مٲدانَس منٛز، سٲری تمام اولیٖن پٮ۪ٹھ آخریٖنَن تامَتھ، یِم بٔڑۍ بٔڑۍ بادشاہ. چنٛگیز خان یوٗتاہ بوٚڑ بادشاہ یُس تمام دُنیاہَس منٛز ظُلمات بار مشہوٗر چھُ، اور یِم بٔڑ سلطنت، بٔڑ عیسٲیی بادشاہ کَرے، اللہ تعالیٰ فرمایہِ سارنٕے ہِنٛدۍ موجوٗدگی منٛز لِمَن اِل مُلک الیو، او اِنسانو، بادشاہو، کٔمۍ سٕنٛز بادشاہ چھِ آز؟ کُس اوس بادشاہ؟ کُس اوس مالِک؟ عین الجبارون، جابر تہٕ ظٲلِم کوٚت گٔے؟ عین الظُلام، عین المتکبرون، فخر کَرَن وٲلۍ، بڑٲیی وٲلۍ، تکبر وٲلۍ کوٚت گٔے؟ ظٲلِم تہٕ جابر کوٚت گٔے؟ حدیث پاکَس منٛز چھُ کٲنٛسہِ بادشاہَس گژھِ نہٕ جُمبِش تہِ کینٛہہ، یوں ہیٚکہِ نہٕ ہیٚلِتھ تہِ کینٛہہ، ییٚلہِ سٲرسٕے سناٹا گژھِ، تمام کایناتٕکۍ اِنسان آسن بِلکُل خاموش. پَتہٕ فرمایہِ اللہ تعالیٰ للہ الواحد القہار، او اِنسانو، آز چھِ قہار سٕنٛز بادشاہ، آز چھُ رب العالمیٖن سُنٛد بادشاہ، بہٕ اوسُس اولہِ پٮ۪ٹھ تہِ بادشاہ، آخرَس تامَتھ بادشاہ، بہٕ اوسُس دُنیُک تہِ بادشاہ، بہٕ اوسُس آخرَتُک تہِ بادشاہ. للہ الامر من قبل ومن بعد، میونُے حُکُم اوس چلان، سَمجھ آوا؟ میٲنی مشیت ٲس چلان، من قبل ومن بعد، گۄڈنٮ۪تھ تہِ تہٕ امہِ پَتہٕ تہِ چلہِ میٲنی، خبر سَمجھ چھا تُہۍ یِوان حظ؟ یہِ چھِ اللہ تعالیٰ شُبہِ بڑٲیی کِنۍ کِہیٖنۍ نہٕ، نہ خٲمی، نہ کٲنٛسہِ ہُنٛد محتاج، نہ گرواجنہِ ہُنٛد، نہ اولاد سُنٛد، نہ بنٛدن ہُنٛد، نہ رِیایُک محتاج، سٲری گژھن مُخٲلِف، تیٚلہِ تہِ تٔمِس کانٛہہ پَرواہ وَرواہیا، سٲری تمام کایناتٕکۍ اِنسان اگر نہٕ خۄدایَس خلاف جلوٗس أسۍ نہ حظ مانہون کینٛہہ، نہ اوس بِلحمِ ذالک تٔمۍ سُنٛد بادشاہ گِریا، اور سٲری اِنسانے بندگی تہِ عبادت کَرنَس. حدیٖث پاکَس منٛز کیٛاہ چھُ؟ اگر سٲری اِنسان اتقل قلوٗب بَنن، اتقل قلوٗبُک مانا تِتھَے پٲٹھۍ کَرن بندگی تہِ عبادت، حالانکہِ یہِ چھُ محل، یِتھ پٲٹھۍ بندگی تہٕ عبادت اوس کَران میون محبوٗب رسول پاک علیہ الصلوۃ والسلام، اگر سٲری اِنسان، شیطان تہِ بَنِتھ یہِ عبادت گُزار، اللہ تعالیٰ فرمایہِ میٛٲنِس شانہِ قُدرتَس اَکہِ ذَرُک عذاب گژھِ نہٕ کینٛہہ، یعنی کہِ اللہ تعالیٰ چھُنہٕ سانہِ بندگی سۭتۍ مولا کینٛہہ تہٕ خالق تہٕ مالِک تہٕ قُدرت وول کینٛہہ، اور نہ أسۍ ترٛاوو عبادت سُہ گِرِ نہٕ، سُہ چھُ سانہِ بندگی وَرٲے تہِ اللہ. معلوٗم سَپدِ ییٚمِس یہِ شان آسہِ تٔمِس شُبہِ تکبر،
ییمس فنا آس ایمس مٹن آس ایمس خامی آس تمس شبیا تکبر کہین بندس کیا شبیا آجزی نیستی اچھے موت تہ پتہ لگت سمجھ آوا کوتا سے کوتا بلندی پہ وات انسان موت چس پتہ پتہ آوس مل تل موت دبو چن تو نیونس ہر کن سٹار ضرب لگت سٹار وانا بلندی سمجھ سے تم کت آئے نا کم کم بادشاہ بادشاہ دیو ضرب موت ات کیا حاصل صفر صفر سمجھ آو کوتا بلند سے بلند انسان گھن دنیا مز امس موت پتہ پتہ ہر بلندی موت ضرب دن صفر ست نتیج کیا صفر بالکل کہیں کھانا ہستی روز دنیا مز باقی کی اس سے اللہ تعالیٰ مین بند گھن آجز تو نیست آجز گھن آس اچھا بزرگوں مز حضرت مسی اللہ خان صاحب رحمت اللہ بڑے اولیاء مز بڑے اولیاء مز تم فرمان خدا سندس دربارس مز نیو سہ چیز اس خدا سندس دربارس مز کیا اللہ تعالیٰ سن دربارس مز کرو سہ چیز پیش اس تہ دربارس مز وی ساری گھن حیران تھی تیسو گمت نا سہ کس چیز اس خدا سندس دربارس مز اس خدا سندس قدرتس مز اس خدائس نش اللہ تعالیٰ فرما ان اللہ علی کل شیء قدیر بہ ہر چیز پہ قادر تو قدرت وول نا مولوی صاحب سہ کیا ون تھی کہ تھی نیو خدا سندس دربارس مز سہ چیز اس خدائس نش کہین تہ حضرت فرم وسی اللہ خان صاحب علیہ رحمہ فرما اخ چیز اس خدائس نش کی سہ گئی آجزی سمجھ آوا سہ گئی کمی خدا سندس دربارس مز آجزی آجز کمزور سمجھ آوا آسن سہ یمس خامی آس آجز کس انسان بے بس انسان توازو وول انسان اللہ تعالیٰ کت توازو ذاتس مز سہ متقبر ان المتقبر اے میانے بندو بہ بڑائی وول بہ تکبر وول اس سے بندے مومنس کیا سوچ اللہ تعالیٰ دربارس مز آجزی میانے پروردگار کہیں عملا بس بہ آجز کمزور چون بند انسان گھس یم چیز پیش کر ان چیزن ویلو لگان خدا سندس دربارس مز بہر متقبر گھس نا انسان آن کی ات کر بے انتہا مذمت رسول پاک علیہ الصلوۃ گوڈنیک چیز یل متقبر چھنا بوڑ آسن خبر تکبر آو تھی سمجھ بیس مقابل بیس کن سات بیس مقابل انسان پنس پانس بوڑ سمجھن کی جوان سمجھن غور سان کن سات پن کان چیز پسند یوان پن زندگی پن حسن پن علم پن پلو پن مکان پن گاڑی پسند یوان بیس مقابل نہ کی ات ون عجب کیا ون عجب اچھا تکبر ون کی تکبرس خطرے شرط بیس مقابل پن پان افضل پن پان بہتر پن پان بوڑ سمجھ بیس مقابل حالانکہ انسان چی بوڑ اوے تکبر اس اگر عربی آس پورمت تمہن معلوم یہ تکبر باب تفاعل مز رومت اور باب تفاعل خاصیت بتکلف با یعنی زورے امس مز چھ انسان بڑائی کی یہ زورے بوڑ بن یہ کیا بننا چھ انسان بڑائی کت یہ آجز بچور اس ناپاکتس اللہ تعالیٰ بنو تمس کیا بڑائی آس اللہ تعالیٰ فرمان یہ بنو مے حل اطا الانسان حین من الدہر کیا انسانس پہ گزرو نا سہ زمان لم یکن شیئا مذکورا یہ اس قابل تذکر چیز تہ کہین پتہ کیا کور اس فجعلناہ سمیعا بصیرا یہ ناپاک قطرس پہ ترو تجلی پنہ قدرت اظہار کور پنی کاریگری چلو ات پہ اللہ تعالیٰ فرمان یہ کیا اس اس کھوڑ ماز لوٹ ڈا بنو فکسونا العظام لحما ات مازس کھوڑ پہ اڑج اڑجن پہ وول ماز پتہ فتبارک اللہ احسن الخالقین اے انسان پنس خالقس کن ترو نظر کوتا بہترین کار ساز کوتا بہترین تخلیق کرن وول اللہ تعالیٰ فرم بنو مے کتے انسان فی ظلمات ثلاث ترین اندھیری مز ترین انگڑن مز بنوک مے چس پی انسان ساڑ مین اش مین دماغ مین جوانی مین قوت مین طاقت اوسے اوس کت جوان نوا سمجھ اوسا لڑائی پنی صلاحیت لڑائی پن دماغ ماجہ ہند شکمہ مز برو کت مون کل کت مون دماغ کت کھم چم چھ امس جھکنے بچیرس کل یہ بالکل عاجز نیس بنان کی اوس کت اللہ تعالیٰ فرمان ناپاک مما مہین اکس کمزور حقیر آبس پہ کر تجلی پنی ظاہر فجعلناہ سمیعا بصیرا اے انسان ثوسک سمیع تسک بصیر تہ یعنی ثوسک وچھن وول تسک بوزن وول تہ یہ سوری مے عطا کرمت چہ کتے اوس کان چیز کن نون انسان اگر تلاش کر تمام دنیا کس خلاص مز کر تلاش بہ کتے اس مین نڑ کتے اس مین کچھ چیز کتے ہیکیا تلاش کر کنی اس اللہ تعالیٰ فرمائی یہ مین کاریگری مگر گو کیمس انسانس اللہ تعالیٰ فرمائی فإذا ہوا خصیم مبین اچانک لوگوں میں سے جھگڑ کر کیا فرمان اللہ تعالیٰ ناپاک قطرز بنو مے امس ہستی اس نو کنی موجود کی عدم پہ کورمس وجود اتا مگر امس انسانس کیا گو امی لوگ اچانک مے سے جھگڑ کر
نہ حظ اسہ کمس کور اس نے کور زا اللہ تعالیٰ سے جھگڑ اللہ تعالیٰ فرم بوجھ کیا جھگڑ کر انسان فرمون ہے سہ پروردگار کت کر انسان دوبارہ زندہ سمجھ آ تھے مقلے اس آخرت کت گو خداس کت نوز بلحم ذالک تیز قدرت سہ کر انسان دوبارہ زندہ سہ کت حساب و کتاب انسان یہ گو رب سے جھگڑ کر یعنی رب سن قدرت اور آخرت دین نہ مان یہ گو اللہ تعالیٰ ست جھگڑ کر بڑ بار متکبر سہ انسان بڑ بار تکبر وول سہ انسان اس خدا سن دین مشرائے خدا سن یاد مشرائے پنس موسنس مشرائے بڑ بار متکبر یہ اس لیے گھر انسان متکبر آسن اللہ تعالیٰ گھر انسانس بروہ اللہ تعالیٰ بروہ اپنی عاجزی ظاہر کریں رسول پاک علیہ السلام زندگی وچو سراپا عاجزانہ زندگی کرک پیش اور تکبر والس اللہ تعالیٰ یہ گڈن سزا دیون کیا سزا یہ آسن پنس پانس بوڑ سمجھن جوان سے غور سان بوزن اچھی سارے فخر بھرت پنس پانس بوڑ سمجھن اوشس نا مولوی صاحب نصیحت شرپن نہ اگر جوان آس بڑ سن نصیحت نہ کی یا غلط وات پہ پکان یا غلط کم بیٹا یم کر یوں کر اپر گی خسار ام سی گی نقصان یہ مانن کی تکبرس نشانی بیان کرمت رسول پاک علیہ الصلوۃ والسلام گنج علامت بطر الحق آگو حق بطر الحق حق حق حقس دک دن حق نہ مانن کی حق نہ تسلیم کرن کی ام سمجھو والد صاحب یا کانس بڑ سمجھو بیٹا یہ وات چی غلط اپر واتی نقصان جوانی گی خراب کیریئر گی خراب مانن نہ کہین بالکل یہ کیا گوڈنت یہ گو تکبر یا آیس حق سمجھ دینی حق آو سمجھ صحیح وات آیس سمجھ تو دک دن اے تھو پن چیز سورے آو امی سمجھا یہ کیا گو یہ گئی تکبر علامت دوم علامت غمت الناس بے لکھ حقیقت ذلیل سمجھ اللہ تعالیٰ یم علامت اگر کان دلس مزم چیز طے شدہ کچھ دلس مزھ تکبر تو بیش تکبر باریکی انداز مز انسان دلس مزن امس پانس عطا تہ پتہ تین کہین خطرناک بیمار اللہ تعالیٰ کرنے شیطان خبر قبر انسانس اور تکبر پت عمال یہ صحیح تم سارے عمل گھن پنہ بڑی ہن زد اپری یل پنس پانس بوڑ سمجھن یہ ساری عبادت بندگی کر مگر کمہ میون ناو میون مشہوریت میون سلسلہ میون تقوا گھس نمایاں گھن پت کت روز یہ عبادت بندگی حس یہ گئی ساری کم زد امی سر گئی ہائے تو ضائع چیز اسے گھر انسان متکبر آن کی متکبر پنس پانس بوڑ سمجھن مگر حدیث پاکس مز متکبر اس پنس پانس بوڑ سمجھن لکن ہند نگہان مز ہونین تو سورن کا وقت آن چکنا آن تھوڑا بہت وقت فرم البتہ تکبر کرن وول سیچ وقت لکن ہند نگہان مز اللہ تعالیٰ تھوان کی ام کھت احون اللہ تعالیٰ فرم ام کھت زیادہ گرن یہ متکبر لکن ہند نگہان مز ام کھت زیادہ اللہ تعالیٰ گراؤن ام کھت زیادہ گٹیا بنان ہونین تو ہمن ہائے یہ چاہن کہ تم کر سلام تم کر عزت و احترام مگر کم باپت ان شر نش بچن باپ یہ علامت قیام تمس بس ام موجب آس عزت احترام کران بروٹ کن تاکہ یہ گھن اس نقصان کا شر وات نون کی یل پت کن آسن نیرن پتہ آسن لکھ کڑان پتہ آسن تھک لگاون یہ علامت اللہ تعالیٰ بچین متکبر اللہ تعالیٰ ضروری سزا دیون یہ ایک بزرگن اخ مثال اخ لیچمس فرمک متکبر سن اگر کان سمجھ نیون کی فرمک تیل سمجھو دنیا اس مزہ اخ مثال اخ انسان کھت پہاڑس پہ متکبر سن مثال سو کھت پہاڑس پہ یوتھ انسان پہاڑس پہ کھسن پتہ تراؤن بن کن نظر ات کیا باسان تمس لکٹ لکٹ ساری انسان تہ باسان مچھ ہش تمس کان چیز نظر من جچن کی دپن یخ پہلوان تہ کمزور حق صاحب تہ کمزور یخ صاحب تہ تمس باسان تمام دنیا بالکل گٹیا سے گٹیا تمام دنیا حقیر تہ کمزور باسان البتہ یم سات تم ساری حضرات بیک وقت تمس کن نظر تراین حس اس یخ وچن دپن ہو ساری بڑ یخ صاحب تہ بوڑ حق صاحب تہ بوڑ یخ صاحب تہ بوڑ یخ ٹھیک حق ٹھیک مگر ہمس کیا گو یہ بچور ذلیل تر سوا گوت یہ پیوت بنوت سارے نگہان مز اللہ تعالیٰ مز گراؤن اور ہم سن نگہان مز ساری گرن مگر یہ سارے نگہان مز گرن اللہ تعالیٰ بچین اس لیے گھس انسان ات مکری بمار مز مبتلا آسن حدیث پاکس مز یل پگہ قیام تو مدان اللہ تعالیٰ برپا کر جہنم ان و جی ایو ادم بھی جہنم آو جہنم ان مدان مشرس مز حدیث پاکس مز ترمیزی مز روایت جہنم مز یہ گردن گردن نیر نبر جہنم مز حدیث پاکس مز زش آسنس یمو کن سا وچ زکان آسنس یم کن سا بوز اک زبان آس یم ذریعہ سا بولی کیا بولی ہر کام شیخی متکبر کت تکبر کرن وول انہن چن چن کر لگے جہنمس مز اخ ندا لگائے جہنم یہ متکبر کھت گئی تم کت بروخ جہنمس مز دیم چیز خدا سن مشرق کت خدا سے شرک کرن وول کت سہ برون جہنمس تریم چیز جوان بوزن غور سان ہر تصویر کش کت تصویر کھینچن وول تصویر بناون وول
اتھ بے انتہا مذمت کرمت رسول پاک علیہ تصویر آ گئی ضرورت ضرورت مکلے پت پت بتس خبر کت اور جوان اللہ تعالیٰ کر پنی زندگی ہائے تائن کرتھ تصویرن پہ کیا گو وہ وشن بچور لاسٹس فیس بکس پہ کچا لائک آئے کتیا کمنٹ آئے پتہ کیا گھر امت کا سٹار کھوتا کا بلند بھائی بنو امت ساری کھت نادانی امت سوار گمت اور امت کن جوان پن سی قومتی جوانی ون ضائع کر گو پہاڑ پہ ہفتہ وار گزارن کیا فوٹو کرنی کیا کرن تم کیا ون تک تم کیا کر اللہ تعالیٰ کر ہفتن ہفتن ضائع کرت حالانکہ زندگی سے امی موجود حدیث پاکس مجھ پگہ مصوری قیامت اللہ تعالیٰ فرس یہ تصویر سے نا زو ترا مز یوتھ نا زو ترک توتھ نمے عذاب کرو ہے توتام اگر ضرورت بیا گو سمجھ آوا انسان عجیب و غریب اللہ تعالیٰ کر کیا کر انسان پنی زندگی کھلواڑ پتم لٹ آئے سہارن پور بہت پڑھن پہ کور میرے ساتھی سہ شاید سینڈ کورنا کن فون کور مجھے آج یاد کی تقریباً گو اخ ڈوڑ وری عیز کن کیا دوس کن عرف اس اخ جوان اس گوت فوٹو تلنے مگر بے وقوفی اللہ تعالیٰ کر اکس ندی پہ اس گوت فوٹو کھینچنے ات پہ اس پنس پانس بٹ ہو کورمت تاکہ بہ تل فوٹو یہ باس زن یہ کت آبس مزے اس ست تمس آمت گلن تو گوت آبس مز گوت اپری مکلو اپری نیکی کرن کرن گناہ کر کر خدا سی نافرمانی کر کر یت بجیس پتم بجی بڑی گزرے این بخرائت اک بچی کور میں فون دن مولوی صاحب مے کر دعا تو بی ون کی سوال بہرحال سوال ون تم عجیب و غریب تو مس وی کیا مسل مے حض اس نکاح گومت دن نکاح اسم گومت مس اد وی کیا مسل دن اس خاندار گزرو مے رخصتی اس گمس مس کت پہ احسان کت پہ گزرو یعنی جوان آس تک فکر ترن نکاح اس گومت دن سا اس گومت گلمرگ عیز دہ فوٹو تلن تر گئی سا رکن کیا گو سا بن گو تو مکلو اتی دن فوٹو اس گومت تلن تور جوان سمجھ یہ کہ پتہ کیا گو لائک یہ کیا کیا کتیا سٹار کتیا تعریف کرنی دنیا وال سے پتہ کیا گو اور امہ کھت بوڑ مصیبت امتس اور خصوم کشیر سوار گومت آج بچی آسان فوٹو شیئر کرن فیس بکس انٹرنیٹس پہ سمجھ آو اللہ تعالیٰ کر یمس بچی اللہ تعالیٰ عزت احترام عطا کریا یس بچی اندر کن اس تھوی اندر کن یمس جسم نمائش گھے نا گھن کی سی بچی آئی فیس بکس انٹرنیٹس تمام دنیا اوباش تم دشمن آن تن جسم نظار کرنا کت وز یہ امت اللہ تعالیٰ کر یہ حال گو اس لیے گھن جوان ات بدتمیز من مبتلا گھن بوڑ بار گناہ اللہ کبیرا قبائر قبائروں مز علماء کرم شمار کرم دی گناہ کبیرا گناہ مز بوڑ بار بغیر توبہ گھن انسانس گناہ معاف کی کیا شوقینا فوٹو شوقیہ فوٹو ہور گو تم تل فوٹو یور گو ہاں بس فوٹو تلن اجازت سینری زیرو یم آن زیرو چیز تم ہوں کاو زیرو کان جانور یعنی اس مز رو آ سمجھ آوا خبر سمجھ آو تس امن ہز تصویر بناون تہ حرام ان فوٹو تلن تہ حرام ہاں سینری وغیرہ سہ ہک بنت تہ ہک فوٹو تلت مگر پنس اللہ تعالیٰ کرم کیا گو اللہ تعالیٰ بچ اس لیے جوان گزارش مکر یہ بے ہودگی امہ موجود چھ زندگی میلے مز پتہ کیا گھ پتہ کیا گھس دہس مزہ ساس بچی فوٹو تلن بہ گوس پتم لٹ اکس جائیں بیان کرنے وچو کت وس یہ امت بہت امہ موجود واقعہ بیان کرن اخ لکٹ جوان یوتھ بچہ تم زو نفر فوٹو تلان اس قدلس پہ چھ گھن یتن تم وچن کھانا چیز یہ بارہمولہ مز شاید کن کتہ اہن بارہمولہ مزے تس سہ کن اخ نا مے اس پتم لٹ اخ نفر آن ویڈیو پہ کیا گوت جوان گھن توڑ کھسن تر پہ باسان پتہ کیا گو باسان گوسے زن یہ بن تک نا باسان پہ باسان تک کن یہ باسان شاید نا یہ کن الہ ہن تو یہ ہواس مجھ کن یہ شاید اس ہواس پہ یہ کن تو یہ بچور خبر کو زن ووتمت پہ کیا گو پہ تل تک وی ساری کشیر ہند جوان گھن پہ کیا میلو اڑس بے وقوف سوار گھن اڑس کت کران مجھ اڑن گوت بچار ذہن خراب تم پوزار دن پانس تو یہ فوٹو تلان وچو کیا گو اللہ تعالیٰ کرنا سمجھ آو یس امت آئے باقی خطر ہدایت ذریعہ بنت تمے بگڑے پان پوزار دن پانس اک بے وقوفن کیو ٹھول نیول ٹھول کھیون یہ کیریئر کور تم عمرس برہ کن پیش سمجھ آو شیش یہ راڈ آپ کیا ون ٹیوب لائٹ یہ کھین اس پھٹرو تو یہ لجن کھین اللہ تعالیٰ بچ پہ کیا وی کس کیریئر ام سک فائدہ واتہ ہاں کھانا بے وقوفہ واتہ سہ طرز زندگی اختیار سہ گھس ہلاک تو برباد کیریئر گیا امس امتس فائدہ واتہ کیریئر گیا اس تم خوبی اس میں عرض کرے اللہ تعالیٰ اس میں ودیت کرمس تم خوبین نمائش کرے تم خوبی کرے نمایاں تقوا اس پرہیز گری اس سمجھ آو عفت اس پاک دمس یم چیز کرے نمایاں مگر خلاف سرسے محنت اللہ تعالیٰ کرم لگی کم جوان کت کت چیزن اور وی بوڑ مصیبت خواتین کور میں عرض تم پکان تو فوٹو کت گئی تو فوٹو کیا گو تو اللہ تعالیٰ کرم رحمت یہ امت بگڑے اللہ تعالیٰ یہ گناہ اللہ تعالیٰ کرم رحم کیا کتیا گناہ جوان مبتلا اس جہنم مزید گردن ڈیر نبر کیا ون
ہر شیخی متکبر کود گو لگے ہن یور ہر مشرک کود گو ان لگے ہن یور ہر تصویر کش ان ہن چبے ہن یت جہنمس مز اللہ تعالی بچین اس دے جوان ہم یور اس گور سن بوجو اکثر بیاتن بیانات مز گسن اس مش کو سر ملاقات اس کایون جوان ملاقات کرن بوزن دینش کتا نسیت کراس کرس نسیت لاشس کیا شاسن پتہ مس ونن مولے سے فوٹو تلنا سے اجازت اس اشیب کریم ترس اتلاڑے میں جوان پت مس کوئی کیا شکن خبر بیچارن کیا ماش پرسن وسن سوال بر کیو سے پانچ اور جوان اس مس کیا مسئلہ دمن مولے سے اجازت دیکھا فوٹو تلنا مس خدا سن بندو بیانے بوزو کریو عملہ عملہ کیا قط بے ہود گلی پتہ کیا گس وہ تلو تم مس فوٹو بوتل تو پتہ کیا گو ہس اب سے کیا گس پتہ ہس او چھ دہن پنہان کلومیٹر سفر کرن کا مجھے فوٹو تلنے باپت ہس وہ گو سر سر روحانیت گئی ختم ہس اکثر جوان بیانات مز دیون کیا کرو فوٹو تلو تتی ہس اللہ تعالی بچین ہس ساری تمام تم سر رونق رو مز پتہ کیا تو مز بچیرس یہ تت ون نا بہ کرا عمل امس بس گری آسن نیت فوٹو تل سمجھا فوٹو تل امس کیا ثواب مل تو کیا زندگی بدلے امس اس انسان بچور طلب ہے تڑب ہے تم سن زندگی سے بدلن امس یہ نیت آن ارمان آن تمس زندگی بدلن کہین تم سن سمجھاوا مستقبل چھ درست گھن کی اسی وال پن زندگی بنو درست پن دل بنو درست پنس دلس کرو رش انسان شیطانس انسان شیطانس شیطان انسان پلٹاون لاگن بےحدا کمین کن گیا کن خرچ مجلس مز کا خرچ کت بوزی اور ہدایت گھس زندگی مز مگر شیطان پلٹو کیا کروائیں یوں کر تو یوں کر امس نبر کن سورے مشت گھس اسے پن زندگی بنو صحیح گزری پن زندگی صحیح وطن لگو پن زندگی تم علما ست وچو بہو تم اقابل ست تھو تعلق تم مز بال الحمد للہ تمہن خدا ست اخ والحانہ تعلق فیس بک ویس بک انٹرنیٹ مشرو سورے تھی تمام چیز مشرو تھی نیز ام مز کس ہدایت ملو نا کھین ملو ہاں اخ کت بچور بوزن دہن خرافات بت وشن چھنا وشن آج مولوم ہے چلانا دہن خرافات بت وشن وی ہت کیا ملو تک کتا نور ملو تک کتا یہ کت بوزین تک تھوڑا بہت آیا دلس مز کی چیز یم سی گئی پتہ امان تور صاف وہ گیا دہ کھو قریب کن دور گیس انٹرنیٹ فیس بکس پہ کان انسان دین دار بن کی اگر یوں آسے تیل آسے نا حضرت اللہ تعالیٰ حضرت رسول پاک علیہ الصلوۃ والسلام سوزمت کتاب ست کی اخ سوز اللہ تعالیٰ کتاب اللہ بے کیا سوزن رجال اللہ ہر دورس مجھے رجال آسن یمو ذریعہ امت اصلاح گس یمو ذریعہ امت اصلاح اگر یت مز خر آسے مشن امک زیادہ قائل کی اس مجبور سبن بہرحال تلو یہ چیز مشن مجھے ستھ آسان کہین تو یہ بوجھو آس مولوی صاحب مجھے زورے تلن ست حقیقت مشن بالکل دل اس کرن کہین تہ کیا مسئلہ غور سان بوجھو تھی اگر یت مز خر آسے کت مز ہر کان خر چیز اللہ تعالیٰ نبی سندس دورس مز اونمت ایمان چھا کن کہین اگر پڑھن چھ کس علامہ بنوری علیہ الرحمن اس بڑ بار مفکر اسلام اس تم لوگ اک درد بھرا مضمون لکھن تمام امت کے ناؤ تمام امت کے ناؤ سہ بالکل پڑھنس لائق اگر امت اصلاح کرنی تم تمام کتن حضرت تم ملفوظان پہ عمل کر وچن زندگی ہند بیڑا گا پار کن کہین ہر کان خر تم حضرت لوکھمت ہر کان خر چیز کور اللہ تعالیٰ نبی سندس دورس مزہ تمس ہر کان خر اگر یت مز خر آس اکوئی پیغام کرنا ہے ریکارڈ رسول پاک علیہ الصلوۃ والسلام تمام امت خطر ہدایت کو کافی کن اس نا مگر اللہ تعالیٰ سوزا نبی سندس دورس مز یہ چیز سوزنا معلوم سپدو خر چھ مز کی تھی وچو ین پہ یہ چیز آو خر پھلو نا شر شر پھلو تن پہ ہدایت اس سمجھ آ بےحودگی نش دور جوان تپہ اکوئی کتھ بوزن ورین اس تمی اثر روزن زندگی مز ورین اکوئی بیان اس گھن کافی زندگی پلٹان خطر وی کیا یہ بوزن بچیر بد نظری پہ بیان تکبرس پہ بیان کتھا پہ بیان نبر درو ات سوری بلکہ حضرت تھانوی شکی جائے ملفوظس مجھ لکھمت کہ میں ہسا سوز ایک بنگال کن کتک تک خط حضرت میں پہ اکس لڑکی کو نظر اکس لڑکی کن پیم اخ نظر سا جشے میں نگان مس اس واری حسین تو خوبصورت سا جشے میں نگان مس حضرت واشن میں تم سن سو خمار دل مز نبر نیرن کے حضرت کر تعلیم فراہم یوں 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 کر کستا وری بعد روس تم سن محبت دل مز غور سان بوجھ تو میں کیا عرض کروں کستا وہر بعد اور پچ اخری خط سوزن حضرت الحمدللہ بالکل چھٹکار ملو تم سن سا سوری محبت گو زائل البتہ حضرت تھوڑا بہت میلان چھ میں ون تم سن دلس مز تھوڑا بہت کن تہ درجس مز ون میلان میں تم سن دلس مز حضرت تھانوی لکھ جاؤ علیہ الرحمہ فرموش یل انسانس کن خباستس میں مبتلا گس اور حسینن کن نظر لڑائے یل تمس عشق تعلق محبت تعلق گس یل دلس مز رچو تو بسو کوتا انسانس پہ دل صاف گھن البتہ کن نت کن درجس مز امس کن میلان باقی روزن وی خبر سمجھ آو تو جوان آو سمجھ یل پتہ چھ چلن کن سات زندگی مز گھس کن سات واپس یہ چیز پلٹ بی کرس خباستس میں مبتلا وی بوجھو پت یہ پور سن شیخ حضرت علیہ الرحمۃ دامت برکات تم پور یہ ملفوظ پت کیا فرموک فرموک کہ اس تات دورس مز یہ صاحب خط لکھن یا دورس مز انٹرنیٹ کیا موبائل تا سات موبائل
ڈوڑ ہتھ ورى بروٹھ ما اس كہيں اس خطوط كران روان ہو تر دورس مز تم كمش كن گام كہ خوبصورت لڑكى آسان وچمس ين پيٹ يہ موبائل آو يہ خباست آئى اللہ تعالیٰ كر نام حضرت فرمان تمام دنيچ حسينہ ات مز جمع يہ خوش گھس تر يمس يہ سورى خباست آس چندس مز تم ونتو پان تمس سن ایمانس كيا گا پست سے پست دور گھن دہ كھ دور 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 اوا بچار والدین پریشان اصلاح ناس كن پہ گھن كہ پڑھاس واہ مولین نشنوم واہ حكم یہ كرم پن كن كرے مس نصیحت مگر كیا چیز یہ دہ كھ دہ پتھ گھن ہو تو یوں گھن پتمہ لٹ گوس بہت جائیں بیان كرنے خواتین مز مرحل آئے اخ موج حس بچ دن ملاقات سے كر سوزن شیش مس مے گو سیت دن بس پانچ منٹ یہ ام كو زار پار پانچ منٹ مے كہ جلدی جلدی ان ہوں وے مے گو مے ثیر مجھے بیس جائیں واتن ثائے سا بچور سا موج بچور بیس لڑکی ست بیٹ بچور پتھر تو اس لوگن ودن ہوں اس موج یسانی سے كیا ودن ہوں دن یمس میانے بچی كر نصیحت بچی اس ست و اللہ عالم كیا اس كو بیانس یا دن بیانس اس كی مے گھر پہ رٹت توڑ نا مون نیون كی كر مس وی مس كیا مسلس دن مولی صب كیا ون ثے امس چھس بہت نبر یعنی پن كن چھس بہت ہر كہ كوشش نبر وبر كس لڑكی ستھ امس تعلق والق كہیں بالكل امس اجازت سے نبر نینس بس یہ موبائل چھ نہ ات یل تراؤن كی امس ات كی تام وچمت تو پتہ تلن تمس سہ سكارف تہ تھو دن امس یوت تم مس مكلومت كر ولہ كوسمت اس نا كیا اس كورمت كٹ اس نا كورمت مے بوز نا زیادہ كی چھ مے یاد كی دن امس یو كورمت دون ناز پلو وچھس كیا كیا واللہ عالم تم ون واریہ چیز اللہ تعالیٰ کرم مگر کمہ ذریعہ موبائل ذریعہ یعنی ہر خباست ات ہر چیز ات یہ سورے طور و طریقے گندگی جوانن تو جوان بچن ہند زندگی مز آئے تم تمام تمس پانے رہبری کس کرن یہ ہر شرک افریقہ مجھ اخ جماعت نش تم تشن فکری تران مے جوان ونان یہ مے ساتھی بچار اس ست لگے دبک نش پتہ تران فکری یم چھا مرد یم چھا زنہ خبر تمہ کیا ناو تم کتنا ناؤ تھومت فکری تران تم ٹائٹوز آن لگت یا نش یہ تران فکر مرد چھ یا تس مردن سے اکوئی کلس سٹائل لگت زنین تکوئی رخ اکوئی لباس سارے دپن کت سا افریقہ مز شاید سہ جماعت کس تان جوان دن البتہ تمام دنیا ہند تمو پاگل بن دک خبر کتہ مز تم جوان تمن ہن اتباع کر تیتھ یو رخ بنو جوان جوان بچو تمو وون مے کت کت علاقہ مز کثر سان اتباع کرن یہ کت وات یہ چیز مز کن وات یہ چیز کت وات یہ کیا گو یہ کیا گو اللہ تعالیٰ وان مز شیطان پرست پرست بنے مت خر تو شا مولوم شیطان پرست مز وجہ کیا ہوت اس امریکہ تم کلون مز کر تم ست کلو مز تم شراب وغیرہ نسنا راتس صبح بدہوش گھن تم شرابس مز پہ تم تم مورتی بن شیطان سن پہ تم تم سجد کرنا مز ووت اللہ تعالیٰ کرن رحمت یہ کپ وات یہ چیز یہ سورے ووت کم ذریعہ اس لیے جوان سیریل پیریل وچان امیک اثر انسان زندگی مز مرتب گھن یہ پن اثر ضرور مثلاً بہ ونو تہ روایت حضرت رسول پاک علیہ السلام فرما انسانس یل دستار لگت نت کیا بے جان چیز بظاہر باسان یم سر کیا اثرات گھن مرتب مگر حدیث پاکس مجھ اس دستار لاگہ توازو عاجزی یہ زندگی مز یہ اثر کم ترو سمجھ آوا یہ اثر ترائے کیا ریکارڈ ترائے نا بن اثر کیا یہ فلم انسان وچان ترائے نا بن اثر پن اثرات ضرور ہم تراؤن پن اثرات بلکہ اللہ تعالیٰ کرنے نا واریہ زیادہ محنت کرن یم غیر یمو بنو پرفیوم اگر کس کتاب ناؤ چھ تتھ مجھ واریہ چیز لکھت بہ پہ کتاب ناؤ تہ پرفیوم بنو یمو تتھ مجھ تیت اثر واللہ عالم کیا کورک تتھ تیت اثر تتھ اگر سہ لڑکی مرد مت پرفیوم خاص کر ہم پرفیوم اگر لڑکی سہ سونگہ مجبور گھس امس بدکری کرنس اور اگر خاتون مت سہ پرفیوم مجبور گھس مرد تمس کن مائل گھنس ایسا محنت اس یہ چھ معلوم ہر کن چیز مجھ اثرات اور اس ریسٹورنٹن مز کت جوان گھن ہر اعتبار سے اللہ تعالیٰ کرن ہم آز دینک ڈاکومت ہر اعتبار سے باطل یسن امتک جوان گھن دینس پہ قائم دد اگر یہ امتک جوان امت نو نہال نسل دینس پہ باقی روز یہ سمجھ آوا دنیا مز جماؤ روز نک یہ مکلن تن کنن پہ گھن ختم یہ مز البتہ یہ امتک جوان پونجی قیمتی امتک سرمایہ کت پہ گھس ذائل حالانکہ ساری کھت زیادہ محنت اس کرن رسول پاک اسم جوانن پر اور پان فرموک ارشاد قوی تو بی شواب اے میانی امتیو میاو مدد کرن بذریعہ جوان اس تمہیں جوان لٹے اس کچا آسن ڈرگس کرن شراب چون چرس چون لڑکی ان پت پت اور یہ سلفی ولفی تو کیا بوات اس
اس لیے جوانو مےٚ کٔر گۄڈٕنیتھ گُزٲرِش تۄہہِ، پَنٕنۍ زِندگی بَچٲیِو تُہۍ، پَنٕنۍ زِندگی بَنٲیِو. أسۍ چھِ اللہ تعالیٰ ہن چُنمٕتۍ کَمہِ خٲطرٕ؟ لُکَن ہٕنٛدۍ ہِدایتہٕ خٲطرٕ، لُکَن ہٕنٛدۍ رہبٔری خٲطرٕ. أسۍ چھِنہٕ یہوٗدٮ۪ن تقلیٖد کَرنہٕ باپَتھ آمٕتۍ یَتھ دُنیاہَس، أسۍ چھِ یہوٗدٮ۪ن تہٕ تَمام دُنہیٖکٮ۪ن غٲر مذہبَن سبق ہیٚچھناونہٕ آمٕتۍ، تِمَن سلیٖقَے زِندگی ہیٚچھناونہٕ آمٕتۍ. ییٚلہِ اُمَتٕکۍ جوانٕے رہبٔری رَہن تِم کٕمَن ہایَن وَتھ حظ؟ پَتہٕ کُس روزِ وَتھ ہاونَس؟ خبر تُہۍ چھا سَمجھ یِوان؟ یِہوٚے اُمَت چھےٚ نا یِوان تَمام یَتھ تَمام دُنیاہَس رہبٔری کَرٕنۍ چھِ، لُکَن ہایَن سلیٖقَے زِندگی کیٛاہ گوٚو، وۄتھُن کِتھ پٲٹھۍ چھُ، بِہُن کِتھ پٲٹھۍ چھُ، کھیوٚن کِتھ پٲٹھۍ چھُ، اخلاق کیٛاہ گٔے، کِردار کیٛاہ گٔے، جوٲنی کِتھ پٲٹھۍ چھِ گُزارٕنۍ، یہِ کُس ہایہِ؟ نبی سٕنٛدۍ اُمَتھی، نبی سُنٛد دیوان تہٕ مَستان ہایہِ یہِ چیٖز. ییٚلہِ رہبٔری راہن تُہۍ ؤنۍ تو پانے رہبٔری کُس کَرِ پَتہٕ؟ اس لیے تُہۍ چھِو اللہ تعالیٰ ہن سۄ رہبٔری ہٕنٛز حیثیت عطا کٔرمٕژ، تُہۍ چھِو اللہ تعالیٰ ہن سۄ صلٲحیت عطا کٔرمٕژ. اگر نہٕ صلٲحیت آسہِ ہے تیٚلہِ اللہ تعالیٰ اَسہِ دیٖن نصیٖب کَرِ ہے نہٕ کینٛہہ، کِنہٕ کَرِ ہے؟ ییٚلہِ اَسہِ صلٲحیتٕے آسہِ ہے تیٚلہِ اللہ تعالیٰ اَسہِ دیٖن نصیٖب کَرِ ہے نہٕ کینٛہہ. ہاں اگر اَسہِ سۄ صلٲحیت آسہِ ہے دیٖنٕچ، مگر یَتھ اُمَتَس منٛز اَنہِ ہے نہٕ اللہ تعالیٰ تیٚلہِ کینٛہہ. معلوٗم سَپدِ اَسہِ چھِ صلٲحیت، مگر ہاں پَنٕنۍ صلٲحیت چھِ وۄنۍ اُجاگر کَرٕنۍ، محنت چھِ پنٛنِس پانَس پٮ۪ٹھ کَرٕنۍ. وٕچھو اَکھ جوان چھُ وَنان، اَکھ دیوانہ چھُنہ وَنان، پھر نارے مستانہ ہایے دِلے دیوانہ، پھر زنجیٖر علایق مےٚ اکزر بہر اِندانہ. اَکوے دیوانہ وارٕ لگایہِ اَکھ جوان، تمام گامکٮ۪ن زِندگی ہٕنٛز جوان ہٕنٛز زِندگی پَلٹایہِ سُہ حظ. فلسطیٖنَس منٛز وٕچھو کیٛاہ گوٚو حظ. تۄہہِ آسہِ معلوٗم اَکھ بِچور لوٚنٛگ اِنسان اوس، لوٚنٛگ اِنسانَس یِم تمام یِم گٔژھ تِمَن سُہ جوش تہٕ خروش، سُہ ایمانی جذبہٕ چھُ. اَکھ جوان اوس، نَتہٕ ٲسۍ تِم تہِ کَلبَن منٛز آسان، شراب چٮ۪وان، بدکٲری کَران. اَکھ جوان اَکھ اِنسان ووٚتھ سَمٕجھ، آ تٔمۍ وٕچھ پَنٕنہِ زِندگی ہُنٛد راز سَمٕجھ تٔمۍ. تٔمۍ کیٛاہ کوٚر؟ تِم جوانَن ہِنٛدۍ بُلٲیِتھ، تِم سَمجھٲیِن. آز چھِ تِمٕے جوان تَمام یِہوٗدٮ۪ن ہٕنٛدۍ سَمٕجھ آو موتُک سبب بٔنۍمٕتۍ، یعنی رُسوٲیی ہُنٛد سبب بَنے تِم جوان یِم کٕلبَن منٛز ٲسۍ. تِمو سَمٕجھ پَنٕنہِ زِندگی ہُنٛد مقصد حظ، سانہِ زِندگی ہُنٛد مقصد کیٛاہ چھُ، مُدا کیٛاہ چھُ، تِمو سَمٕجھ. نَتہٕ ٲسۍ تِم تہِ کٕلبَن منٛز تہِ کَتہِ تانۍ آسان. اِسلیے جوانو واپَس یِیِو تُہۍ یَتھ اُمَتَس چھُ بیٚیہِ فَفِرُّوا اِلَى اللّٰهِ اِنِّی لَكُم مِنْهُ نَذِيرٌ مُبِينٌ. بَس اَکوے وَتھ چھِ، سۄ کیٛاہ گوٚو؟ بَلایے تیٖر اور کَما فَلَک ہیں چَلانے والا شہنشاہ ہے، اُسی کے زیرِ قدم اما ہے سِوایے اُس کے مَفَر نہیں ہے. بِلکُل خۄدایَس وَرٲے چھُنہٕ کانٛہہ جایے پَناہ کیٚنٛہہ. لا مَلجا والا مَن جا مِنَ اللّٰهِ اِلَّا اِلَيْك، کٕہٕنۍ جایے پَناہ چھُنہٕ سِوایے سون پَروَردِگار. بَس اَسہِ چھُ جایے ٹھِکان تہِ سُے، جایے پَناہ تہِ اَسہِ، آفیت، عزت، سکوٗن، بُلندی سورُے میلہِ اَسہِ تَتہِ. وَ اَنتُم الْعَالُونَ، اے اِنسانا بُلند چھُ تُہۍ، بُلندی پٮ۪ٹھ چھُو تُہۍ، مگر شرط چھُو اِن کُنتُم مومِنین. تمام کایِنات کَرِ اِنسانَس اِتِباع، تمام کایِنات یِیَس مُسخر کَرنہٕ. قۄرانہِ پاک سخر لکم ما فی السماوات و ما فی الارض، اے اِنسان بَس ژٕ کَر میٛٲنۍ اِتِباع، ژٕ اَکھ نام میون دیٖن، بہٕ کیٛاہ کَرَے، تمام زٔمیٖن و آسمان کَرَے مُسخر. علامہ اصفانی علیہ رحمٰ چھُ مُفردات القرآنَس فرماوان، مُسخرُک معنیٰ کیٛاہ گوٚو، یہِ تسخیٖرُک معنیٰ کیٛاہ گوٚو؟ وقت تسخیٖرُک معنیٰ گوٚو تمام آسمانٕچ اور آسمان کٮ۪ن مخلوٗقاتَن ہٕنٛز، زٔمیٖن تہٕ زٔمیٖن کٮ۪ن مخلوٗقاتَن ہٕنٛز باغ ڈور اَنہِ اللہ تعالیٰ اور بندے مومنَس حوالہٕ کٔرِس. یہِ گٔے تسخیٖرُک معنیٰ. خبر سَمٕجھ آو نہ وٕنۍ آو نہٕ سَمٕجھ کیٚنٛہہ. اَکھ مِثال بوٗزِو تُہۍ، حضرت عمر فاروق اوس امیٖر المؤمنین بَنیومُت، مدیٖنہِ طیباہَس منٛز ٲسۍ حضرت آسان. حضرت عمر بن عاص رضی اللہ تعالیٰ عنہ آو مُلکِ شامُک گورنر بناونہٕ. کَتیُک؟ مُلکِ شامَس منٛز چھُ اَکھ دٔریاو، دٔریاے نیٖل. تَتھ منٛز ٲسۍ برونٛٹھ یِمٕے مُشرِق روزان اَتہِ مُلکِ شامَس منٛز، اَتھ دٔریاے نیٖلَس اِرد گِرد. تَتھ دٔریاوِ نیٖلَس اوس کُنہِ ساتہٕ آب کَم گژھان، یِم ٲسۍ لٔڑکی تُلان تہٕ لگاوان پوٗرٕ بَنٹھن سَوَر کٔر ٲسۍ پٲراوان أمِس لٔڑکی، لگاوان ٲسۍ آبَس منٛز. تَمہِ دٔریاوُک آب اوس بیٚیہِ واپَس یِوان. یُتھُے حضرت عمر بن عاص رضی اللہ تعالیٰ عنہ اَمہِ مُلکُک گورنر آو بناونہٕ، بہرحال اَتھ لوٚگ دٔریاے نیٖلَس آب کَم گژھنہِ. آیِس یِم علاقہٕ وٲلۍ، حضرت سون یِتھ پٲٹھۍ چھُ سون طٔریٖقہٕ روٗدمُت، أسۍ چھِ اَکھ لٔڑکی، کُنٛواری لٔڑکی پٲراوان، شیراوان، پَتہٕ چھِ یَتھ آبَس منٛز ترٛاوان، دٔریاوَس منٛز ترٛاوان، ییٚمیُک آب چھُ بیٚیہِ برقرار گژھان. اگر ییٚمیُک آب تھَمیو، سٲنۍ زِراعت اور سون تَمام یُس چَنُک سُہ سامان فراہم کَران، سُہ چھُ یِہوٚے کَران دٔریاے نیٖل. اِسلیے حضرت تُہۍ دِیِو اِجازت، تُہۍ چھُو امیٖر، تُہۍ چھُو سٲنۍ گورنر، تُہۍ دِیِو اِجازت، أسۍ لگاوون اَکھ لٔڑکی یَتھ منٛز. حضرت فرمُک پھِرکہٕ پھِلحال نہٕ کیٚنٛہہ، أسۍ کَرو پنٛنِس أمیٖرَس درخاست گۄڈنٮ۪تھ، خط کَرو روانہٕ مدیٖنہ طیبہ. ییٚلہِ سون أمیٖرَس اِجازت دی تہٕ بہرحال پَتہٕ چھُنہٕ کانٛہہ مَسلہٕ، لَگٲوِنۍ تُہۍ لٔڑکی. حضرت عمر بن عاص رضی اللہ تعالیٰ تِمو کوٚر اَکھ خط روانہٕ مدیٖنہ طیبہ، چھِ مدیٖنہ طیبہ خط ووت، پوٚر حضرت عمر فاروق رضی اللہ تعالیٰ عنہ، ہرگِز چھُنہٕ اِجازت کیٚنٛہہ، أسۍ چھِ اِسلام، أسۍ چھِنہٕ سَمجھ آوا بُتَن ہٕنٛدۍ تہٕ دٔریاوٕکۍ پُجٲرۍ کیٚنٛہہ، أسۍ چھِ اِسلامٕکۍ مانَن وٲلۍ، أسۍ چھِ أکِس وحدہُ لا شریٖکَس. اِسلیے یہِ شِرکی عمل، اَمیُک چھُنہٕ ہرگِز کانٛہہ تصوُر اِسلامَس منٛز کیٚنٛہہ. کوٚرُکھ منع حضرت عمر فاروق رضی اللہ تعالیٰ. یُتھُے خط ووت مُلکِ شام، آیِس حضرت کیٛاہ اِجازت مِلیو؟ امیٖر المؤمنین دیُت نہٕ اِجازت کیٚنٛہہ، تٔمۍ دوٚپ نہ اِجازت چھُنہٕ کیٚنٛہہ. بہرحال چھُ وۄنۍ سٲری ژھۄپ کٔرِتھ، مگر دٔریاو نیٖلَس لوٚگ آب کَم کَم گژھنہِ، یُتھُے کَم کَم لوز لَسنہِ، اِجازت تہِ مِلیو نہٕ کیٚنٛہہ. اَمہِ مُلکِ شامٕکۍ لٔکھ لٔگۍ واریاہ ژَلنہِ، دوٚپُکھ ہو یِم درویش کیٛاہ سا
یہ مارن تم اجازت دن آب لوگ کم گھن کھو کیا تو چمو کیا پہ دوپ بہتر ونکس پن بیڑا بچا سلے واریا لکھ حضرت عمر بن آز گو مجبور بیا خط روان کرنس اے سان امیر صبا امیر المؤمنین عمر بن خطاب رضی اللہ تعالیٰ حضرت واریاو لوکو کور انتقال مکانی ملگی چلنی یت بہ حکمرانی کر گورنر بند کمن بھر یت یہ گو سوری ملک شام لوگ خالی گھن یہ حضرت عمر فاروق سن خط ووت وی بوزو غور سان اللہ طرف اگر ث مین بندگی تی اطاعت کر اے دنیا کے مسلمان یہ سوری زمین و آسمان نمائی مسخر کرت چا حضرت عمر فاروق خط لکھن مگر کمس نہ گورنرس نہ اریگیشن والن نہ بدل کس ڈائریکٹ دریاو نیلس کت دریائے نیلس خط لکھن کیا خط لکھ من امیر المؤمنین عمر ابن الخطاب رضی اللہ تعالی عنہ الى مصر نیل یہ خط چھ امیر المؤمنین حضرت عمر فاروق سن طرف دریاو نیلس کمس کن کرک روان دریائے نیلس کن کرک روان تم حضرت مس پتہ سمجھاوا یل بندے مومن خدا سے صحیح تعلق آس تمس دریا تان سون حکم دریا تو پڑی خط پت دریا سنگھ سمجھاوا تمام سس کیفیت بدلے اے مصر نیل یا مصر نیل اے دریائے نیل ان تجری من قبل کا اگر سہ پان شک نا پکان چا کان پکنا وول چھ کی فلا تجری ما پک ما پک اچھی نان ضرورت کی سمجھاو اچھی نان پجر کی اچھن بتن ہند پجر کی ہر کس کرو سجد اکس وحدہ اللہ شریکس برہ کن جکن وول اچھی بس پن فریاد پن سری تمام منت تمس کن باندھن اچھی تمس پن حاجات ونان اچھی نا فریاد کرن وول کی فلا تجری اچھک نس کا خالق تو مالک کی چون چھ ذرہ برابر ضرورت سہ پروردگار یل زندہ تھائے سہ ہس کن پہ سیراب کر کن پہ ہس آب فراہم کرت اسے مپک بالکل ڈوٹوک الفاظ من فلا تجری اچھن چون ضرورت کی پتہ لکھ دم عنوان حضرت وین تجری بنس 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 اللہ وین تجری بے امر اللہ الواحد القہار اے دریائے نیل اگر ہمس خدا سندس حکمس تحت پکان چھ یعنی تن حکم ست پکان چھ بے امر اللہ الواحد القہار اگر ہمس واحد قہار سن حکم ست تیل چھ سے فریاد کرن کی فنس اللہ الواحد القہار اچھ ہمس پنس پروردگار فریاد کرن ان یجری ایک سو پروردگار کری چ جاری تی بس یہ خط آو سوزن اے عمر بن حاس یہ خط رز دریائے نیلس مس سری یہود مسلمان گئی جمع یت کیا گو ہے خط کیا پڑ دریاو نیل سمجھ آوا مگر ہم گو سرنی حرن میں وچھو کیا ہم درویشن کیا سوز خطا واتا یتھی خطا دریاو نیلس مز تراؤن مسلمان نے کیا یہود مورخین وچھ لکھمت کہ تن پٹھے فی الحال تام چن دریاو نیلک آب تھمے متاز تم کہیں سمجھ آوا کیا چیز ہو سس جتو میرا تو سب میرا یہ زمین میری فلک میرا اگر تو اک نہیں میرا تو کوئی شے نہیں میری بس مکلو داستان یہ تو سرج تمام دنیا یہ قدموں میں بچھاؤن تمام دنیا پتہ سے مسلمان اچھاون کا پتہ سے مسلمان عزت یوں لٹاؤن مسلمان جوان آس نت خوفزد گمت تصور چھ مسلمان برہن جکائے تمام زمین و آسمان سے اللہ تعالیٰ یعنی فرما بردار بنائے اللہ تعالیٰ سارنے مشکات سے روایت حضرت صفینہ رضی اللہ تعالیٰ عنہ کیا کرک یتھی قافل نہیں بچھڑے مختصر بوجھو صبح گئی ہوشیار اچھا قافل نون کی حضرت نظر دون ایک سہن لگو وٹ حمل کرنے باپت سہ سہ سہل نفر چھ کی اگر کوئی صحیح نا یت علاقس مز تمام بانڈی پورہ سے خال کر خوف زد گھن سوری بانڈی پورہ ون کر فارسٹ وال اعلان ہے بانڈی پورہ والو ہسی کرزو سوری بانڈی پورہ گھس خوف زد والدین دپن پن اولاد نبر نیر اجازت سکول گھنس اجازت کہ اخ سہ یوتا لار تن سرسے آو حضرت عمر بن آسس حضرت صفیناس حمل کر یتھی حمل کرنے آو یوں کورس حضرت حضرت صفینہ کف یا ابو الحارث دپس اے ابو الحارث اتی رک بس نبی سن غلام حاش رکیو تمس گو بالکل دم گو تمس صحاب روٹ کن موتی تو فرما بردار بنت مشکاتس من روایت حضرت فرمس قافل بشرو قافلس نہ واتنا میں برون برون سے سب پکن پت پت حضرت صفینہ پکن رضی اللہ تعالیٰ جو تو میرا تو سب میرا یہ زمین میری حضرت رسول پاک علیہ الصلاۃ والسلام وسوس حضرت اعلی حضرمی رضی اللہ تعالیٰ عنہ اس فلانی ملکس ملک شامس من گھن تم سے دینچ دعوت دین تی صاحب صبن قافل گو تکرت اعلی حضرمی امیر ابو حرارہ ست واریہ صاحب صب ست تو تم دریائے دجلاس قریب وت ات وشک تمو اپر والو یمو دشمنو یمن خاطر کم دینچ دعوت ہت گئے تمو کشتی نم زال آو اخ صحابی حضرت سان امیر صبا اچھو کشتی مکلام یمو کشتی تھام باقی من تم زال ہمان علامہ اقبال نشارس مز دریا تو دریا کیا شاز سہرا بین چھوڑے ہم نے دریائے دجلا میں دوڑا دیے گوڑے ہم نے ولہ علیہ تھی کتنا شعر علامہ ہمس علامہ اقبال علیہ رحمہ سن بال تھی علیہ حضرت یوتھن ووت اطلاع واس حضرت یمو کشتی یم زال فرموک اد کشتی زالک مسئلہ کیا چھ آسمان زمین سمندرک چپ چپک خالق تو مالک سون پروردگار
اچھے خدا سن حکم سے درامی تم سن دین درامی اچھے تم سن فرما بردار اور عجیب جملہ کر حضرت و پیش تاریخی جملہ تمام مارخین چی جملہ لکھن کیا لکھا کیا فرما علیہ حضرمین یوتائے اسمس نیکی غالب یوتائے سانن گنہان پہ سن نیکی غالب فرمک توتائیں دنیا کے سمندر کے دنیا پہاڑ تک نہ سن وتر کہت کی بس شرط کیا چھ یوتائے سانن گنہان پہ نیکی غالب اس تقوا غالب اس اللہ تعالی راضی اس تمام سمندر کیا پہاڑ کے نسان وتر کہت کی اے صاحب صاحب گڈ لگایو دریائے کلزمس مس حضرت ابو ہریرہ فرما چھ اس امیر سن حکم سے گڈ لگائے گڈ لگائے اپور تر میرے نظر میں تو خبر کا صاحب صاحب ڈوبیو فرما قسم چھ میں اللہ تعالی سن قسم چھ بنس پروردگار سن صاحب صاحب ڈوبیو مت کیا اس کاش مجاہد سن اس گڈ سن ٹاپ اس سمندر سے بھرتو مت کیا اس سمجھ آتا ہے انسان نے تصور کرت کیا افریقی کن جنگلن مل گئے او افریقی کو جنگلو اشو نبی سن غلام اشو نبی سن فرما بردار ترن دہن مز کریو جنگل خالی ترن دہن مز اگر نہ کریو بس اس کرو کاروائی شروع حدیث پاکس مز کہ سرپ اس پکن پنی اولاد ہے سو اس پکن پنی ضروریت ہے ہر کا جانور آج تا شاید میں ان پتمی لٹ کمتا نفرن تو راز گئے کمتا بزرگ تو آج تا شن کا جانور ہیکن کوش آس محل ہمت کرے کہ تور تھا حصہ مزہ چھے ون چھو سو جانور نش خالی حالانکہ کھوکھار افریقہ کی جنگل کیا چیز اس انسان گیس نہ ہاوی یمن اللہ تعالی فرما ان الذين كفروا من اهل الكتاب والمشركين اولئك هم شر البريه بدترین خلائق بدترین انسان تم گسنا مسلمان بڑھاوی خبر جوان سمجھ تم گسنا مسلمان بڑھاوی اور یوں ایسا کرن یوں یہ پٹ پٹ جیسا تے یسر کرے مسلمان تصور چھن مگر کیا چیز سو کتنا خوچ کتنا کھمی شیل انسان جکن چھن انسان اعمال اخلاق گرن چھ پچھ انسان زر زرک محتاج بنن پچھ پاما رود نی انسان یون اے مسلمان اگر میں فرما برداری ترو کیا کرو اولئک کل انام جانوروں پر بنا ہوتے بلکہ بل ہم اضل جانوروں کھتے بدتر بنیو بلکہ ثم رددناہو اسفل سافلین اللہ تعالیٰ فرمائے گرن اور گریم تے امت سے گرن امیشن کان وقت کان ویلیو روزن سوئی تقوی ورائے خدا سے مندگی ورائے شن کانس انسان اس کان ویلیو کے کن چھا اس کان سون بڑا بار اس سہار اس اللہ تعالیٰ سن سہار یہ سہار چھوٹن چھو انسان چھو مشت ستاون اس مئی تی پریشان کرن یہ اللہ تعالیٰ سے ربط تعلق آسے تمام دنی قوت ہے کہ مسلمان پوئیت پت کیا اس سے بارہ ضرورت کیا اللہ تعالیٰ سے تعلق پود بے سو تعلق قائم کرن یہ سوری ظہری گناہ باطنی گناہ ہم گھن بالکل دور آس ہم گئے خبیث سے خبیث گناہ کیا تکبر کیا بڑائی کیا حسد کیا کین کیا عداوت کیا مسلمان سے ہم چیز آس مسلمان سن دل گھن صاف تو شفاف آس شیشک پر گھن بالکل صاف تو شفاف محنت سے کریں سمجھا پن ذات پہ پن اخلاق پہ پن زندگی پہ یہ زندگی جوانی گھس نہایت ضائع گھن کی بہر عمر رشید حضرات خصوصاً جوان عرض کر پن زندگی پہ کرو محنت وچو اللہ تعالیٰ کس قائدانہ حیثیت کرے پت عطا تو سمجھ آوا پن علاق باغڈور ہے سنبھال پن سمجھ آؤ بلکہ تمام دنیا باغڈور ہے اللہ تعالیٰ گھس کش قبول کرے اور پن جوہر کرے انسان نمایاں تمام دنیا سے رہبری تے رہنمائی کرے حضرت امام مہدی کے احسن علیہ رحمٰ انسان ایسا کہ فرشتہ آس کیا چیز آس محنت سمجھ آؤ خدا سن تعلق اور یہ تمس افراد آس یہ متعلق رسول پاک علیہ السلام فرما صلحا ہوا ہذی الامہ اتقیا ہوا ہذی الامہ امتک اتقیا امتک صلحا تمام امت مز چھٹ افراد ترہ تروا تم کیا آسن انسانوں مز فرشتہ آسن نہ کیا چیز آس تقوا پرہیزگری خدا سن تعلق خدا سن محبت خدا سن یار سن ودن تو رون یہ سون سرمایہ یہ سن پونجی اس کر انشاءاللہ کوشش خدا سے کرو تعلق قائم اللہ تعالیٰ دین ورنہ بوز کھوت عمل کرنے توفیق مختصر دعا کرو الحمد لله رب العالمين والعاقبة للمتقين الصلاة والسلام على سيد الأنبياء المرسلين وعلى ملائكتك المقربين وعلى عبادك الصالحين وعلى أهل طاعتك أجمعين برحمتك يا أرحم الراحمين برحمتك يا أرحم الراحمين برحمتك يا أرحم الراحمين يا حنان يا منان يا حنان يا منان يا حنان يا منان يا بديع السماوات والأرض اغفر لنا ذنوبنا وكفر عنا سيئاتنا وتوفنا مع الأبرار اللهم انا نسالك الهدى والتقى والعفاف والغنى ربنا آتنا في الدنيا حسنه وفي الاخره حسنه وقنا عذاب النار اللهم حبب الينا الايمان وزينه في قلوبنا وكره الينا الكفر والفسوق والعصيان اللهم اجعلنا من الراشدين اللهم اجعلنا من الراشدين اللهم اجعلنا من الراشدين يا الله يا رحمن يا رحيم يا حنان يا منان يا ذا الجلال والاكرام يا ذا الجلال والاكرام الہی عبدک المعاصی اتاک مکرم بذنوب وقد دعاک فان تغفر فان لذاک اہل و ان تطرد فمن یرحم سواک یا اللہ سن خطا کر معاف سن لگ جشات کر معاف سن کوتہی کر معاف
یا اللہ پن تعلق کراتا پن قرب کراتا پن محبت کراتا پن معرفت کراتا پن دونی نج بچاؤ یا اللہ پن بغات نج بچاؤ یا اللہ پن غزو نج بچاؤ پن عذاب نج بچاؤ پن واہلانہ محبت کراتا یا اللہ پن تعلق کراتا سون دل کر منور یا اللہ تمام گناہ نج بچاؤ تمام گناہ نج بچاؤ یا اللہ زندگی گزرے گنہان مز شب و روز گزرے گنہان مز جوانی کے صرف گنہان مز یا اللہ معاف کر یا اللہ سون ماضی شواریہ بیانک یا اللہ سون ماضی شواریہ تاریخ چکر رحم مولا آنکھ نظر کرم کر آنکھ نظر عنایت کر سین تمام گناہ کر معاف تمام گناہ کر معاف اشن چشوا کہیں معاف کرن وول مولا اشچونی باغی اشچونی یا اللہ گناہگار خطا کار بن سوچک سون معاف کرن وول چکر اس پانے معاف مولا دستگیری کر مولا دستگیری کر مولا اچھی پنی خطا کر تھو تلمت مولا پن رحمت و کرم تل مولا اس تمام لکھ بخشش مولا سن تمام گناہ مٹا یا اللہ اگر یہ حالت سن مولا مولا اس کچھ بت چھ دمو یا اللہ اس کچھ بت تھاؤ مولا اس کا زندگی دمو حساب یا اللہ سیر نہیں کر دستگیری سیر نہیں کر دستگیری چونکہ سٹا معاف کرن وول چاہے بڑے بڑے گناہ گارن کرت معاف مولا اس مجرمن تر تو معاف اس گناہ گارن تر معاف چاہے رحمت سٹھا وسیع مولا یہ چونس درس پہ آؤ سکون زہی محروم مولا اس کر کر اس سے محروم حضرت زکریا علیہ السلام وسلم فرمان والا مکم بدعا کر بشکیا میں نے مولا یل تی مونگمی عطا کو تم خالی کر چس نکے میں نے مولا اس تیل مونگی سے اللہ بلکہ مونگی کیا چاہے بن مانگے تو واریا اس عطا کر یا اللہ سے کرے تم چیز عطا یم نہ سنس وہ ہمو خیال اس مس اس یم نہ زا مونگمی تی چھ یل سے بن مانگے اس کتھا کرن مگت کوتا اس سے دیون مولا اس سارے ان فریاد کر قبول یا اللہ یم دعا کر قبول محرومیت نش بچاؤ محرومیت نش بچاؤ بدبختی نش بچاؤ شقاوت نش بچاؤ اشعار نکر مقبولیت عطا رز شوبن زندگی کراتا شوبن جوانی کراتا مولا شوبن جوانی کراتا چہارو جانب فتنہ مولا چہارو جانب ایمان اس ڈاک مت امت اللہ ہر طرف شی اللہ امت مسلمہ سی اللہ ستاون تشی مولو مولا امت جوان چار پریشان رون مولانا کود گسو ہر طرف سے ستاون ایون ہر طرف سے باطل ہر طرف سے فتنہ سون ایمان بچاؤن سواری مشکل مولا یل سے بچائے تے لیکن سونس ایمان اس کا یا نقصان وات نہ کہ ژ کر پانے روش مولا ایمان کر سے بن مانگ یاتا یا کر سے پانے حفاظت مولا اس گسو نہ مرتد بے ایمان گسن کیا ارتداد شکار گسن نہ کریں کیا سنس ایمان اس کر صلاحیت یا اللہ پانے سلامتی آتا یا اللہ سانی جوانی کر روش سنس تقواس پرہیزگری کر روش اشن خباس سے نج بچاؤ یا اللہ پور یا اللہ بہار یا اللہ زندگی کراتا پر رونق زندگی کراتا یا اللہ تمام غموں نج نجات پریشانی نج نجات کڈرو داج نج نجات مہلک مردوں نج نجات کنسر ٹیومر نج بچاؤ یا اللہ مہلک مردوں نج بچاؤ آفات و بلیات نج بچاؤ یا اللہ آپریشن نج بچاؤ یا اللہ آج واریا پریشان یا اللہ ہسپتال نہیں ہسپتال چھ بھرت دپن آج آزاد جائے تہ کی یا اللہ رحم کرت امتس مولا رحم کر سر امتس مولا ثم گھس ناراض کی یا اللہ اچھن چھ سوا کہیں اچھی معلوم تمام باطل کو اس خلاف جمع یا اللہ اسی لٹاون اسی مٹاون سونی کھون بہاون سانین جوانن لٹاون یا اللہ جوان بچن ہن عزت مٹاون اچھی سورے معلوم مولا یا اللہ تو امت اس کر میں دستگیری امت اس کر اتروٹ مولا امت کے جوان بچن ہن عزت اس کر رش ہن جوان اس عزت اس کر رش یعنی جوانی کر رش مولا روش کر مولا اشن چ سوا کہیں اس گئے سارے دشمن مرد مولا اشن دو دوست چانے سوا کہیں اچھے سارے نظر چے کن اچھے سارے امید چے سر وابستہ سی اللہ یا اللہ یا اللہ شانی کر رحم یت امت کر رفت بلندی عطا فلسطینس مچھ مسلمان پریشان یا اللہ تمن کر رحم تد مولا کیا چھ گزرن چھ تمن مول مولا بس اس وے خبر ہت بوزن مولا اس چھ وے یا اللہ پن مشکلا بنومت نت کیا اج بیتن تمن پٹیم چھ تمن زارن مولا رحم وے کرک مولا رحم کرک مولا رحم کرک مولا یا اللہ تہنی بولت بدولت کر تمام امت کے ایمان اس رش یا اللہ تجا لکڑ لکڑ بچنا شہید کرنا یا اللہ تم خونک واسطہ شی مولا سو خون کر سو قبول سو بنا تمام امت کی ہدایت کے ذریعے تمام امت کی بیداری ہن ذریعے جوان ہدایت کے ذریعے جوان ہی سورنک ذریعے تاکہ واریہ بے کر تمن کر ٹھکانا تھا یا اللہ تش مستورات واریہ بے واغم مولا تمن کر پانے دستگیری تمن چون چشیوا وے کہیں مولا تمن اس امت کے جوان کو نظر تمہاری زبان ہلچل مچا ہے امت کے جوان مگر مولا تمو دوڑو نظر اڑے چرس چور اڑے شراب چور
اڑی لڑکین پت پت مولا تم تہ گئی مایوس تمہن سارے نگاہ وے چیک کن سارے نظر چیک کن وے کورک صحیح دستگیری مولا وے کورک صحیح دستگیری تمو پکارے امتک جوان مگر تم مدہوش احمد کر مولا تم بے ہوش گمت پنس جی ہوش نش تم کرو رحم مولا تم کرو رحم مولا امتک جوان تہ کورک بیدار یا اللہ تہ کرک وے بیدار اس کتس کالس روزو شنگت مولا کتس کالس روز غفلت وے تحری یا اللہ غفلت پردہ تل تھوت مولا اس کر حقیقی زندگی عطا زندگی حقیقت کر عطا زندگی حقیقت عطا یا اللہ یہ کتس کالس روز بے ہوشی مز یا امتس کر یا اللہ ہوش وے عطا یہ امت کرون بیدار یا اللہ انگوٹے انگوٹے چپور اتھیون مولا روشنی کرت امتس عطا نورانیت کر عطا تقوا پرہیزگاری کر عطا دستگیری کرت سر سے امتس روشنی حفاظت کرت امتس یا اللہ مٹنی بچاؤ نی امت واریان جان چ مسلمان پریشان یا اللہ ہر جائے اللہ یا اللہ ہر جائے کر مسلمان روش حفاظت یا اللہ مسلمان زراعتس کر روش انس کاروبارس کر روش عزت و آبروس کر روش سان ماجن بن عزتس کر روش تمام امتس کر روش امت جوان پونجی کر روش امت کن جوانن کر روش جوان ہمشیرن کر روش تمہن کر ہوئی ہوئی چادر عطا تقوا کرو کتا پرہیزگری کرو کتا امت کن جوان کر ہدایت یا اللہ بزرگن کر ہدایت سر سی امت کر ہدایت اچھی سہری چون محتاج مولا چانی ہدایتک محتاج چانی دینک محتاج اثار نکر ہدایت یا اللہ نیک زندگی کر عطا یا اللہ نیک زندگی کر عطا تمام غموں نش نجات یا اللہ تمام پریشانی نجات غارن ہند غلبہ نش بچاؤ بے دینی نش بچاؤ بے شرمی نش بچاؤ شراب چرس نش بچاؤ یا اللہ گمراہی نش بچاؤ اثار نکر ثابت قدمی نصیب یا مقلب القلوب ثبت قلوبنا علی دینک و یا مصرف القلوب صرف قلوبنا علی طاعتک صرف قلوبنا علی طاعتک یا اللہ ریک اعمال کر جاتا یا اللہ احسن اعمال کراتا حسن بندگی کراتا یا اللہ اسکر پن رب پن تعلق اتا پن سر سن محبت کراتا تیز اتباع کراتا یا اللہ یم دنیا نیرنک موقع مل مولا یا اللہ نیکی ہن موت کرج نصیب پن رزوق موت کرج نصیب ان چاہ ناراض گھت بلا مولا یا اللہ اس کیا بن پت تھی یا اللہ پن رضا کرج نصیب یا اللہ شہادت موت سجدک موت یا اللہ پن رزوق موت نیکی ہون موت عزتک موت کر جاتا تمام دنیا ول گھن یا اللہ غمزد آسی مگر اس گھو خوشی خوشی چس ملاقات کریں یہ زندگی کر نصیب مولا مجرمانہ حضری گھن گھسیں کہ مولا دوستانہ حضری یا اللہ عافیت حضری یا اللہ عزت حضری گھس گھسیں قبر ہی زندگی بنے جی بہتر مولا یا معاشرے کو یا اللہ مادان معاشرے مز کھڑا کرک مولا یا اللہ تم بند ہوں پنہ زندگی حساب دت کی کان تسن تو کان بناوٹ کی مولا یہ حقیقت بیان کرن مولا اچھن تی زندگی کی تی جوانی چھ کی مولا پن شب و روزن کن نظر تلان پنہ زندگی کن نظر تلان اللہ ہر طرف سے ورنی نظر ہر طرف سے ظلمت نظر ہر طرف سے گناہ نظر یا اللہ اگر ٹھیک حساب دے اس کا دمو حساب ات مولا سو گسا تی زندگی آسن سو گسا تی تقوا آسن یا اللہ سو گسا تی چون اطاعت فرما برداری آسن اچھ کھولے مولا ہم ساری یا اللہ یہ تمام عملوں نش بس بلا حساب و کتاب کرے جنت عطا یا اللہ بلا حساب و کتاب اچھن حساب دینس لائق کیا چک سٹا مہربان مولا یا اللہ سکر ایک واریان ہن بیڑا مفتی پار سون بیڑا تی کرزی مفتی پار بلا حساب و کتاب بلا حساب و کتاب نبی سو شفاعت کر جاتا پن کرم کر جاتا پن فضل کر جاتا تچو رسوائی نش بچے دنیا مز بچا رسوائی نش عزت زندگی کراتا یا اللہ عزت و حشر کر جاتا یا اللہ واریہ جوان چھ بے روزگار حلال طیب روزگار کرو کاتا یا اللہ واریہ چھ بچیر پریشان سارنی کر پانے انتظام کام تھا نبی سن امتی پریشان کیا مولا یس نبی سنس امتس کر پانے دستگیری حلال روزگار کر من جوان نتا روز زندگی کرو کاتا کوڑی مالن کر پرد پوشی واریہ بچی شاید کشیر مزیم بے نکا مولا تمن کر پانے سے چار مولا رت رشتہ کرو کاتا یمن گرن فتن فساد اس میں تین فتن نظر آو یا اللہ سوری امت جوڑن پانو یا اللہ تمت اس کر پانو اتفاق تے اتحاد عطا اختلاف نش بچاؤ لڑائی جھگڑوں نش بچاؤ مصیبت نش بچاؤ ظلم و ستم نش بچاؤ یا اللہ عافیت زندگی کراتا خوشگوار زندگی کراتا یم ساری دعا کر قبول یم ساری درخواست کر قبول اچ ات دارت مولا سن اتن یا اللہ سانیم جولی بر سانیم حلم بر مولا محروم کر کے یا اللہ محروم کر مولا کے یا اللہ یم ساری دعا کر ز قبول یم ساری دعا کر سانس حقس مز قبول یم پان میں رسول پاک علیہ الصلوۃ والسلام آمین و صلی اللہ تعالیٰ علی خیر خلقہ محمد و علی آلہ و صحبہ اجمعین برحمتک یا ارحم الراحمین.